مزید ویڈیوز کو دیکھنے کے لیے ہماری یوٹیوب چینل قرار اسٹوڈیو کو سبسکرائب کرنا نہ بھولیں۔ اس کے بعد آپ ہماری چینل سے مجالس عزا، اسلامی محافل و مجالس اور دیگر اسلامی دستاویزی پروگرام دیکھ سکتے ہیں۔ ہمارے نئے ویڈیوز کی جانکاری کے لیے بیل آئیکن کو پریس کرنا نہ بھولیں۔ دیکھتے رہیے قرار اسٹوڈیو۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، والعاقبۃ للمتقین، والصلاۃ والسلام علی سیدنا و نبینا و شفیع ذنوبنا ابی القاسم محمد الطیبین الطاہرین المعصومین ولعنۃ اللہ علی اعدائہم اجمعین الی یوم الدین۔ اللہم اجعلنا من المتمسکین بولایۃ علی ابن ابی طالب علیہ السلام من الفائزین المؤمنین۔ اما بعد، فقد قال اللہ تبارک و تعالی فی فرقان المجید وہو اصدق الصادقین وقولہ الحق۔ بسم اللہ الرحمن الرحیم۔ ولقد کرمنا بنی آدم وحملناہم فی البر والبحر ورزقناہم من الطیبات۔ صلوات پرِ برمامہ۔ پروردگار عالمینس کُن چھُس بیٚیہِ اکہِ لٹہِ شُکر بجا انان، یتھ سٔتمِس شبس پٮ۪ٹھ امام حسین علیہ السلام سٕنٛدِس یتھ درسگاہس منٛز جمع گژھنہٕ پتہٕ انشاءاللہ پننِس پانس نصایح تہٕ تُہنٛدِ باپتھ تذاکرات۔ حضرت انسان چھُ خۄدایَن پٲدٕ کوٚرمُت، أمِس دِژٕن بُزرگی، أمِس دِژٕن واریاہن چیٖزن پٮ۪ٹھ فضیلت۔ أمۍ سٕنٛدِ باپتھ تھٲیِن زٕ غذا، ہم مٲدی تہٕ ہم معنوی۔ انشاءاللہ یتھ ماہِ محرمس منٛز چھُ انسانس مٲدی غذا تہِ وفور میلان تہٕ انشاءاللہ معنوی غذا تہِ چھُ انشاءاللہ سٲری بُزرگ لۄکٕٹۍ کیو بٔڑۍ حٲصِل کران۔ وۄنۍ چھُ پرٛٮ۪تھ أکِس وٕچھُن کوتاہ روزِ اَمہِ منٛزٕ رٹان تہٕ کوتاہ روزِ ییٚتھی ترٛاوان۔ أزیُک موضوع چھُ نکاح۔ أمِس حضرت انسانس ییٖژ بُزرگی دِنہٕ پتہٕ چھُ أمِس شریٖکِ حیاتٕچ ضروٗرت۔ یِتھ پٲٹھۍ حضرت امام خمینی رضوان اللہ تعالیٰ ہن فرموو، أمِس ماجہِ ہٕنٛدِ دامنہٕ پٮ۪ٹھے چھُ انسان معراجس تام واتان۔ اگر پٔزۍ پٲٹھۍ أمِس ماجہِ ہٕنٛدِس دامنس منٛز أمِس بچس تربیت کرِ، یہِ چھُ پتہٕ معراجس تام ہٮ۪کان وٲتِتھ۔ مگر کۄچھ گۄڈٕنِچ أمۍ سٕے ماجہِ ہُنٛد گۄڈٕنیُک مکتب تہٕ أمۍ سٕے ماجہِ ہٕنٛز یہِ کۄچھ آسان۔ یُتھ اَتٮ۪تھ پاک تہٕ پٲکیٖزٕ غذا میلہِ، یُتھ اَتٮ۪تھ پاک تہٕ پٲکیٖزٕ تربیت میلہِ، تیوٗت چھُ أمِس بچس پٮ۪ٹھ اَمیُک اثر پٮ۪وان۔ کیازِ؟ یہِ چھُ گۄڈٕنیتھ، یہِ چھُ آسان امیر المومنین علی ابن ابی طالب سٕنٛدِ فرماونہٕ مُطابق، أمِس بچہٕ سُنٛد سیٖنہٕ چھُ آسان، أمۍ سُنٛد دِل چھُ آسان سفید کاغذ۔ ییٚمہِ قٕسمُک چھاپ اَتھ پٮ۪ٹھ ترٛاوو، سُہ چھاپ چھُنہٕ پتہٕ وۄتھان۔ یہِ چھُ گۄڈٕنیتھ ماجہِ پانس تانٮ۪تھ، أمِس مٲلِس پانس تانٮ۪تھ، یہِ کیُتھ کرِ أمِس بچہٕ سٕنٛدِ باپتھ غذا آمادٕ، کمہِ غذا سۭتۍ کرٮ۪س تربیت، کیُتھ کرٮ۪س، جان پٲٹھۍ خصلت دِیَس یاد، قرآنٕچ خصلت، اہلِ بیتن ہٕنٛز خصلت، سیرت اہلِ بیت، یُتھ وارٕ وارٕ یاد دِیَس تہٕ یہِ چھُ أمِس پٮ۪ٹھ انشاءاللہ یِہوٚے چھُ مقامن تام واتان۔ یہِ چھُ زندگی ہُنٛد اکھ حصہٕ۔ دوٚیمٮ۪ن الفاظن منٛز اگر یِتھ پٲٹھۍ ونو، اگر انسان ازدواج کرِ نہٕ، یہِ چھُ ناقص، خواہے سُہ زنان ٲسِن یا مرد ٲسِن۔ مردٕ سٕنٛدِ باپتھ یہِ چھےٚ ہمسر آسٕنۍ ضروٗری، زنانہِ ہٕنٛدِ باپتھ تہِ چھُ ہمسر آسُن ضروٗری۔ کٕہٕنۍ چارٕ چھُ۔ اگر یِم دۄشوے اَمہِ نِش پتھ روزن، ہم چھِ پیغمبر سٕنٛدِ تِمو فضائلو نِشہِ، تِمو احکامو نِش یِم پتھ روزان، یہِ من چھُنہٕ ژھٮ۪نان تیٚلہِ، من یعنی بہٕ، یہِ چھُنہٕ تیٚلہِ ژھٮ۪نان کینٛہہ۔ ییٚمہِ ساتہٕ یہِ ازدواج چھُ کران، یہِ من چھُ حذف گژھان، پتہٕ چھِ گژھان أسۍ۔ ہاں، یہِ من کمال چھُ، یعنی بہٕ ژٹُن، یہِ چھُ کمال۔ یہِ چھُ خۄدا صٲب أمِس ہیٚچھناوان۔ وٕچھِو، ییٚلہِ ژٕ من ژٹکھ، بہٕ ژوٚٹتھس، پتہٕ کیٛاہ تری ژےٚ فِکرِ، یہِ کیٛاہ دٔلیٖل گٔے؟ اوٚتام چھُکھ آسان من، پتہٕ چھُکھ نہٕ آسان من، پتہٕ چھِ آسان أسۍ۔ ہاں، یہِ أسۍ وَنُن چھُ کمال، یہِ چھُ کمال اَتھ أسۍ آسنَس منٛز زندگی کَرٕنۍ، اَتھ أسۍ آسنَس منٛز احکام الہیَن پٮ۪ٹھ عمل کَرُن۔ اَمے باپتھ چھُ خۄداوندِ کریٖمَن شریٖکِ حیات تھٲومٕژ۔ أمِس شریٖکِ حیات گژھِ اِنسان ہم کفو آسٕنۍ، یہِ چھُ شرط۔ ہم کفو کیٛاہ گوٚو؟ ہم کفو گژھِ آسٕنۍ یہِ از لحاظِ سِن، از لحاظِ علم، از لحاظِ ایمان۔ یعنی یہِ گژھِ وٕچھُن، اگر بہٕ أمِس یہِ شریٖکِ حیات بناون، یہِ چھا میانہِ فِکرِ برابر؟ یہِ چھا میٲنِس سِنس برابر؟ یہِ چھا میٲنِس عقیٖدس برابر؟ اگر نہٕ عقیٖدٕ برابر اوس، یہِ چھُنہٕ ہم کفو۔ اگر سِن اوس نہٕ برابر، ہم کفو چھنہٕ۔ اگر علمی لحاظ، حالا یِم چیٖز نِبن، سِنُک چلہِ، علمُک چلہِ، مگر عقیٖدُک چھُنہٕ چلان۔ عقیٖدٕ گژھِ ہم آسُن۔ یہِ ساروی کھۄتہٕ چھُ مُہِم تریٖن شرط اِنسانس ہم کفو، ہم شریٖک آسنس منٛز، یعنی شریٖکِ حیات کیٛاہ گوٚو؟ یعنی زندگی ہُنٛد ٹُکرٕ۔ ہاں، یہِ گژھِ آسٕنۍ وۄتھنس منٛز، بیہنس منٛز، ہاں، کمالاتن منٛز، عقیٖدس منٛز ہیوٗ، ادٕ چھِ یہِ ہم کفو۔ اگر اتھ عقیٖدٕ اوس نہٕ الگ الگ، یہِ چھَنہٕ ہم کفو۔ اتھ گرس منٛز چھِ نیاے، اتھ گرس منٛز چھِ فتنہٕ، یُس پتہٕ وجوٗدس منٛز بیٛاکھ، ییٚمہِ باپتھ یہِ ازدواج خۄدایَن تھایو، تٔمِس بچس چھُ گژھان، تٔمِس پٮ۪ٹھ ظُلم گژھان، تٔمِس پٮ۪ٹھ چھُ ستم گژھان۔ اکہِ طرفہٕ چھَس آسان موج لمان، بیٚیہِ طرفہٕ چھُس آسان مول لمان۔ مگر موجی چھےٚ زیادٕ پہمتھ حٲکِم بنان، کیازِ سۄ چھےٚ 12 گٲنٛٹن گرِ آسان، بب چھُ آسان 2 گٲنٛٹن، مُشکِل حظ اگر بیوٗٹھ 3، باقٕے چھُ زیادٕ نٮ۪برٕے آسان۔ أمِس سٲرٕے خصلت، سٲرٕے، ہاں، یِم چھِ أمِس ماجہِ ہٕنٛدۍ آثار لبان۔ امہِ ماجہِ ہٕنٛدِ آسرٕ سۭتۍ، یتھ دیٖنس سۭتۍ سۄ آسہِ، بچہِ تہِ چھُ تٔتھۍ دیٖنس منٛز مُلحق گژھان۔ ییٚلہِ وۄنۍ مُلحق گوٚو، پتہٕ چھُس وٕچھُن، یہِ موج ولایتی چھا کِنہٕ غیرِ ولایت چھِ۔ اگر نعوذ باللہ غیرِ ولایت واجِنۍ ٲس، اصلاً نسلٕے چھُ ولایتُک تمام گژھان۔ اتھ کیٛاہ کرو؟ یہِ ما چھِ ژےٚ تہٕ مےٚ تام؟ یعنی اتھ گرس منٛز چھنہٕ پتہٕ ولایتٕچ بویا گژھان۔ اگر یہِ پتہٕ تمام کٲینات، تمام کٲینات اکہِ طرفہٕ ترٛایہِ، پتہٕ دپہِ ولایت امیر المومنین، ولایت اہل بیت ہٮ۪کہٕ ہٮ۪تھ، سُہ ہٮ۪کو نہٕ ہٮ۪تھ۔ میون جان فدا حضرت امام جعفر صادق علیہ السلامس۔ امام جعفر صادقس نِش آو یِتھے پٲٹھۍ اکھ غریٖبا، مولا ووٚنمَے جان، مےٚ کٔرۍتو مدد، بہٕ چھُس غریٖب۔ امامن کٔرٕس نظرا، دوٚپنس، ژٕ چھُکھ نہٕ غریٖب۔ بیٚیہِ کوٚرنس عرض، مولا مدد کٔرۍتو حظ، غریٖب حظ چھُ، سخت مُشکِل چھُ۔ امامن ووٚنُس، ژٕ نہ چھُکھ نہٕ غریٖب، ژےٚ چھُس نا بہٕ ونان۔ ترٛیٚیِمہِ لٹہِ تہِ کوٚر أمۍ، آغا، بہٕ حظ مُشکِلن منٛز۔ دوٚپنس، اچھا، وۄنۍ ییٚلہِ ژٕ ونان چھُکھ بہٕ چھُس غریٖب، یہِ کینٛژھا چٲنِس سیٖنس منٛز چھُ، تہِ دِ ژٕ یوٗرۍ، یہِ کینٛژھا یتھ کٲیناتس منٛز چھُ، یہِ کرے عطا۔ أمِس توٚر فِکرِ، أمۍ کیٛاہ ووٚن۔ دوٚپنس، مولا، ژٕ چھُکھ مےٚ ونان ولایت۔ دوٚپنس، اہن، تی دوٚپمَے نا، ژٕ دِ ولایت، بہٕ دِمے دُنیا۔ دوٚپنس، مولا، مےٚ چھُنہٕ دُنیا ضروٗرت، مگر ولایت تہِ دِمے نہٕ واپس۔ دوٚپنس، وۄنۍ ما چھُ غریٖب؟ غریٖب چھُ سُے، ییٚمۍ نہٕ ولایت اہل بیت چھُ آسان قبوٗلٕے۔ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! پنج نعرہ پنجتن، ایک نعرہ حیدری! یا علی! حیدری! یا علی! اللہ اکبر! خامنائی رہبر! اللہ اکبر! خامنائی رہبر! اللہ اکبر! خامنائی رہبر! اللہ اکبر! خامنائی رہبر! اکھ صلوات پٔرِو برمان عالم۔ وۄنۍ ییٚمہِ ساتہٕ ہم شریٖک زندگی ہُنٛد اکھ ٹُکرٕ چھُ أمِس گرس منٛز اَنُن، اگر یژھان چھُ بہتریٖن زندگی کرٕنۍ، صالح تریٖن زندگی کرٕنۍ، صالح تریٖن فرزند تربیت کرٕنۍ، خۄدا صٲب چھُس فرمٲیش کران، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ۔" اگر یژھان چھُکھ ازدواج کرٕنۍ، یِم زن صالح کورِ آسنَے، یِم زن صالح لڑکہٕ آسنَے، تِمنٕے سۭتۍ ٲسۍ زِ ازدواج۔ صالح۔ خۄدا صٲب گۄڈٕنیتھٕے وَنان، والصالحین، نیکوکار، پاک دامن، باعفت، یِمنٕے ٲسۍزیوکھ پننہِ ہمسر بناوان تہٕ کورٮ۪ن پزِ تیُتھُے ہمسر پانس۔ یِم چھِ دۄشوٕنی، خواہ یہِ لڑکہٕ آسہِ یا لڑکی آسہِ۔ فرماوان، من عبادکم، خۄداے سٕنٛدیو بندو منٛز ٲسۍزیوکھ وٕچھان، صالح کم چھِ، تِمے ٲسۍزیوکھ انتخاب کران۔ کیازِ؟ ژےٚ منٛز چھُ آسان مےٚ ودیعت تھوٚومُت، امانت تھوٚومُت یہِ نطفہٕ۔ یہِ گژھِ وٕچھِنۍ، یہِ کتھ ظرفس منٛز، سُہ ظرف تہِ گژھِ آسُن امانت دار ظرف۔ سُہ تہِ گژھِ آسُن پاک تہٕ پٲکیٖزٕ ظرف، یتھ ظرفس منٛز أمِس بچس بنہِ، یتھ ظرفس منٛز یہِ پٲدٕ گژھِ، یہِ ظرف گژھِ پاک آسُن۔ اگر نعوذ باللہ یہِ نجس اوس یہِ ظرف، یہِ اوس عفت نِش دوٗر، أمِس منٛز ٲس نہٕ پاک دامنی، حٮ۪س ٲسۍ زِ کران، یِژھ کوٗر ٲسۍ زِ نہٕ قبوٗل کران، کیازِ یہِ چھِ امانت، تیٚلہِ چھُکھ ژٕ تہِ خیانت کران۔ وۄنۍ کیٛاہ کرو اتھ؟ أمۍ یہِ وٕچھِو۔ مگر سٲری دپان، اسہِ حظ گٔژھ صالح کوٗر۔ سٲری دپان، اسہِ حظ گوٚژھ صالح بچہِ۔ سُہ بنو نا تیٚلے، ییٚلہِ أسۍ احکام الہیَن پٮ۪ٹھ عمل۔ اگر نہٕ أسۍ کٔرٕے، تیٚلہِ کتہِ بنن یِم صالح بچہِ تہٕ صالح کورِ؟ ییٚلہِ أسۍ پننٮ۪ن گرن منٛز شامنس اکھ آمر بالمعروف و نہی عن المنکر کرو، یِتھ پٲٹھۍ خۄداے آلو دِوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ ہو ایمان انن والیا، تیٚلہِ شامنس بیٚہہ پہرا، صبحس بیٚہہ پہرا، یِم بٲژ کرتکھ جمع، وٕچھ تہٕ کٔمِس کُس مُشکِلا چھی، یِم مُشکِل وٕچھ تہٕ، یہِ وٕچھ تہٕ أمِس کورِ، یہِ 50,000، 30,000 ہُنٛد موبایل کتہِ آو؟ گوٚبرا، ژےٚ کتہِ اوٚنُتھ یہِ؟ 40,000 ہُنٛد موبایل، بہٕ نے 10 رۄپیہِ، بہٕ نے چھُس نہٕ عیالس پوسان، ژٕ کتہِ چھُکھ، ژٕ کۄس کٲم یہِ کران؟ شامنس کٔرِو سا اکھ رژھِ ہنا تجربہٕ کٔرِو۔ خۄدا صٲب آلو دِوان، اے ایمان انن والیو، قوا انفسکم و اہلیکم نارا۔ ہے ایمان انن والیو، پنُن پان تہِ بچٲوتو جہنمہٕ کہِ نارٕ نِش، یِم عیال تہِ بچٲوتو جہنمہٕ کہِ نارٕ۔ یہِ کر بچاوو؟ ییٚلہِ أسۍ شامنس اکھ بیٹھا بیٚہماو، اکھ جلسہ مناوو، تَلہ کورِ ژٕ وَن ژےٚ ما چھی مُشکِل کینٛہہ، تَلہ کوریا ژٕ وَن ژےٚ ما چھی، گوٚبرا ژےٚ ما چھی مُشکِل کینٛہہ، بہٕ وٕچھِ ہا ژٕ کیٛاہ دٔلیٖل۔ ییٚمہِ ساتہٕ نہٕ أمۍ مٲلۍ توجہٕے کوٚر، أمۍ ماجہِ توجہٕے کوٚر، یہِ بوج کوٗر تہِ چھِ لاپرواہ، یہِ نیٚچوٗ تہِ چھُ لاپرواہ۔ اگر شامنس 8 بجے چھُ گرٕ واتُن، گوٚبریا وٕنکیٚنس ہے 12 بجے، وٕنیُک تام کتہِ اوسُکھ؟ کوریا اگر 8 بجہِ، 5 بجہِ چھِ أسۍ، 4 بجہِ گژھان مدرسہٕ چھِ، ژٕ گژھکھ آز 4:30، 5 بجے گرِ، وٕنکیٚنس ہے 9 بجے، ژٕ کتہِ ٲسکھ؟ اکہِ لٹہِ کٔرۍتو امتحان پننٮ۪ن گرن۔ یُس یہِ فساد وٕنکیٚنس جامعہس منٛز چھُ رژھِ کھۄتہٕ رژھِ بڑان، سٲری فریاد ژھٹان، مگر آمر بالمعروف نہی عن المنکر نہٕ کران۔ سٲری ونان، ہا غلط حظ، اہن غلط چھِنہٕ أسی کران، ہا طوٗفان حظ، اہن طوٗفان چھِنہٕ أسی کران، بدل چھا اورُک یِوان کانٛہہ؟ یہِ چھُنہ سٲنسٕے جامعس منٛز، یہِ چھُنہ سارنٕے گرن منٛز، یہِ چھَنہ سٲنی لاپروٲہی۔ اتھ لاپروٲہی چھِنہٕ أسۍ سنان، مگر بوٚڑ بارٕ مُشکِل یُس زن گوٚو، یہِ گوٚو ازدوٲجی مُشکِل۔ جوانس ونان خاندر کر، دپان وٕنہِ مےٚ ما حظ چھُ کار وٕنہِ کِہیٖنۍ۔ کورِ دپان خاندر کر، ہے مےٚ گژھِ نا آسُن ڈاکٹر صٲب، مےٚ گژھِ نا آسُن انجینئر صٲب۔ وۄنۍ ؤنۍ تو وۄنۍ کتہِ انوکھ ڈاکٹر تہٕ انجینئر؟ تِم کرن یِمن سۭتۍ خاندر تہٕ ہُہ کر کرِ روزگار سبیٖل تہٕ پتہٕ کرِ سُہ خاندر۔ یِہوٚے بنیو بوٚڑ بارٕ مُشکِل، جامعہس منٛز ہیوٚتُن فساد زیادٕ زیادٕ گژھُن۔ کاش أسۍ کرہو اہلِ بیت علیہ السلامن ہٕنٛدٮ۪ن تِمن اصوٗلن پٮ۪ٹھ نظر، یِم زن اہلِ بیت علیہ السلامو سانہِ باپتھ بہتریٖن وتہٕ چھِ ہایمژ۔ مُمکِنٕے اوس نہٕ فساد گژھِ ہے، مُمکِنٕے اوس نہٕ یہِ تہراج گژھِ ہے۔ خۄداے کریٖم فرماوان، ان یکونوا فقراء یغنیہم اللہ من فضلہ۔ تِمن جوانن جواب دِوان خۄداے، پنٕنۍ اعتقاد کٔرِو محکم، پنُن ایمان أنِو خۄدایس پٮ۪ٹھ۔ خۄدا صٲب چھِ دپان، ان یکونوا فقراء یغنیہم اللہ من فضلہ۔ اگر ژٕ غریٖب آسکھ، اگر ژٕ فقیٖر آسکھ، ژٕ کر خاندرُک سنز، بہٕ کرتھ ژٕ پننہِ علمہٕ تہٕ پننہِ مغفرت تہٕ پننہِ رحمت سۭتۍ غنی۔ شان رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بلند ترین صلوات۔ اللهم اگر وُنی مودی سرکار ونہِ، یُس خاندر کرِ، 2 لچھ رۄپیہِ دِمس، مےٚ چھُنہٕ باسان مجلِس منٛز بیٚہہِ کانٛہہ، سٲری دپن مےٚ تہِ حظ کرنَے۔ ہاں، مجلِس ترٛاوَن أتی، ہاں، لٲنہِ روزن 2 لچھ رۄپیہِ رٹنہٕ باپتھ۔ 2 لچھ رۄپیہِ، خۄدا شٲہِد، مےٚ چھُنہ وٕچھان، یہِ چھِ حالت سٲنۍ۔ سٲری دپان، ہے، مےٚ تہِ حظ وُنہِ کرنَے۔ ہاں، یِم تہِ روزن فارم بران۔ مگر خۄداے آلو دِوان، إن يكونوا فقراء، اگر حظ فقیٖر آسکھ، يغنهم الله۔ مُمکِن چھُ مودی کرِ اعلان اَپزیُک، پتہٕ دپہِ ہا، مےٚ دپیو بہٕ وٕچھِ کۭتیاہ برن فارم۔ مگر خۄدا صٲبس نِش چھُنہٕ اَپُز وَپُز، یہِ وَنہِ تہِ چھُ وعدے حق آسان۔ ییٚمیُک گارنٹی پیغمبر چھُ دِوان، قرآن چھُ شٲہِد۔ دپان، إن يكونوا فقراء، شرط کران خۄدا یورے۔ أمِس پتہ یہِ انسان کیُتھ روزِ اکہِ دۄہ۔ یہِ دپہِ، مےٚ نہ حظ چھِنہٕ وُنہِ کارٕے، بہٕ ما کرٕ، بہٕ کیٛاہ ہٮ۪کہٕ أمِس نِش بیٚیِس بٲژس کٔرِتھ؟ خۄدا صٲب دپان، إن يكونوا فقراء، اگر یہِ فقیٖر آسہِ، يغنهم الله من فضله، بہٕ کرن پننہِ فضلہٕ سۭتۍ یہِ غنی، سۄ چھے نہٕ ژےٚ ذمہٕ دٲری، مگر ژٕ کر مےٚ پٮ۪ٹھ ایمان، اَن مےٚ پٮ۪ٹھ۔ مگر اَسہِ نہٕ ایمانٕے، اَسہِ نہٕ ایمانٕے۔ مودیَس پٮ۪ٹھ کرو أسۍ ایمان اَنو، مگر خۄدایَس پٮ۪ٹھ چھِنہٕ ایمان اَنان۔ یِہوٚے چھُ وجہ سٲنِس جامعہس منٛز چھِ دۄہ کھۄتہٕ دۄہ پتہٕ گژھان، برونٛہہ کُن چھِنہٕ، ایمان چھُنہٕ خۄدایَس پٮ۪ٹھ۔ فرماوان، والله واسع عليم۔ تۄہہِ چھےٚ نا پتہ خۄدایَس کوتاہ علم چھُ؟ ژےٚ چھے نا پتہ ژےٚ کیٛاہ کیٛاہ چھے ضروٗرت؟ خۄدایَس چھےٚ نا پتہ أمِس کیٛاہ چھےٚ ضروٗرت؟ بہٕ روزٕ أمۍ سٕنٛدِ باپتھ تِم چیٖز فراہم۔ ژٕ کر تہٕ، ژٕ کر میانٮ۪ن اصوٗلن پٮ۪ٹھ عمل، بہٕ ہاوے چانہِ باپتھ کرا بہٕ تِم سٲری وسٲیِل فراہم کِنہٕ کِہیٖنۍ۔ مگر ییٚلہِ ژٕ عمل کرکھ، ییٚلہِ ژےٚ بہٕ مٔشروتھس، میٲنِس خۄدایہِ ؤنٛدِس منٛز چھِ شک، میٲنِس قۄدرتس منٛز چھِ شک، ہاں، میٲنِس پیغمبرس متعلق چھِ شک، ژٕ چھُکھ قرآنس منٛز شک کران، تہٕ ژٕ وَنے بہٕ چون یہِ ہسا یہِ بنہٕ ؤکیٖل کمہِ باپتھ؟ مےٚ نَے چھُنہٕ پَے۔ گژھ، ییٚلہِ ژےٚ شک چھی، گژھ، بہٕ وٕچھے کوتاہ بننے ژےٚ رۄپیہِ، کُس کری ژےٚ سۄچھ، بہٕ وٕچھ ژےٚ کوتاہ تٔگی۔ کیٛازِ قرآن چھُنہ وَنان، وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ۔ یُس تہِ خۄدایَس پٮ۪ٹھ توکل کَرِ، خۄدا چھُس مدد تہٕ یٲری۔ خۄدا صٲب چھُنہٕ کٲنٛسہِ پَرٕ ترٛاوان۔ مگر ییٚلہِ ایمان آسٮ۪س، ییٚلہِ ٹھٔگلہِ ہُنٛد ایمان اوسُس، زیٚوِ سۭتۍ وَنان، مےٚ حظ چھُ اوٚنمُت، خۄداے چھُنہ وٕچھان أمِس چھا اوٚنمُت کِنہٕ؟ ہاں، یِتھ پٲٹھۍ اعراب آیے محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ، اَسہِ حظ اوٚنُے ایمان۔ خۄدا صٲبَن دوٚپُس، یا رسول اللہ، یِمَن وَن، تۄہہِ چھُو اسلام اوٚنمُت، ایمان چھُو نہٕ وُنہِ اوٚنمُت۔ تُہنٛدٮ۪ن دِلن منٛز چھُنہٕ وُنہِ ایمانٕے گوٚمُت۔ اسلام چھُو اوٚنمُت، اسلامس چھُنہٕ تُہنٛدِس مےٚ شک کینٛہہ، مگر ایمان چھُو نہٕ اوٚنمُت کینٛہہ۔ یِتھے پٲٹھۍ اگر جوانو پٔزۍ پٲٹھۍ تۄہہِ ایمان آسہِ، تُہۍ کٔرِو خاندرُک سنز، خۄدایس پٮ۪ٹھ کٔرِو، وَمَن يَتَوَكَّلْ عَلَى اللَّهِ، یُس تہِ خۄدایس پٮ۪ٹھ بروسہٕ کرِ، فَهُوَ حَسْبُهُ۔ ییٚلہِ کٲنٛسہِ خۄداے پُشتہٕ پناہ آسہِ، اگر تمام کٲینات اکہِ طرفہٕ آسہِ، تٔمِس پوشا کانٛہہ؟ مُمکِنٕے چھُنہٕ۔ یَس خۄداے پنٕنۍ، ہاں، یہِ مدد تہٕ یٲری واپس یی، اگر تمام کٲینات تہِ تٔمِس مدد تہٕ تعریٖف کرن، تٔمِس چھِنہٕ تعریٖف بوزنہٕ خٲطرٕ تیار گژھان۔ یہِ چھُنہ خۄدا صٲب ہاوان۔ یہِ گوٚژھ ایمان اَسہِ آسُن۔ وۄنۍ کیٛازِ چھُ خۄداوندِ کریٖمن تھوٚومُت یہِ؟ خۄداوندِ کریٖم اورَے جواب دِوان، وَمِنْ آيَاتِهِ، یہِ چھُو میانیو نِشٲنیاتو منٛز، أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ، یہِ شریٖکِ حیات، یہِ زنان تہِ کٔر مےٚ ژیٚے نِشہِ پٲدٕ، بدل کُنہِ جایہِ أنِم نہٕ اورٕ کینٛہہ، یہِ تہِ کٔر مےٚ ژیٚے نِشہِ، کوٚڑُم ٹُکرٕ ہنا اکھ، ژیٚے نِشہِ کٔرٕم یہِ تہِ پٲدٕ۔ کیٛازِ؟ لِتَسْكُنُوا، یُتھُے ژٕ یہِ زنان آسان وٕچھان، چٲنِس دِلس آسہِ سکوٗن میلان۔ ژٕ وٕچھو، سکوٗنُک اکھ سبب چھُ یعنی ہمسر انٕنۍ۔ زنانہِ اگر اضطراب آسہِ، سُہ کٔرِن خاوند، تٔمِس ژلہِ سُہ اضطراب۔ اگر جوانس اضطراب آسہِ، خۄداوندِ کریٖم دپان، ژٕ کر ازدواج، لِتَسْكُنُوا، امہِ سۭتۍ آسی ژےٚ دِلس سکوٗن میلان۔ إِلَيْهَا، کیٛازِ؟ وَجَعَلَ بَيْنَكُمُ الْمَوَدَّةَ۔ ژٕ وٕچھ، یہِ کُس خۄداے؟ ہاں، سرینگرٕچ آسان بٔچی، بمبیہِ ہُنٛد آسان لڑکہٕ، نہ سرینگرُک لڑکہٕ بمبیہِ، سرینگرٕچ کورِ زانان، نہ سرینگرُک لڑکہٕ بمبیہِ ہٕنٛزِ کورِ۔ وۄنۍ آسان وننَے، یِمن کرو عقدُ نکاح، خۄداوندِ کریٖم ییٚمۍ سُنٛد محبت ہُمۍ سٕنٛدِس دِلس منٛز ایجاد کران، ہُمۍ سُنٛد محبت۔ دپان چھِ، خۄدا، ژےٚ چھی نا امہِ پتہٕ تہِ فکرِ تران؟ امہِ پتہٕ تہِ چھی نا فکرِ تران؟ یہِ کُس کٲیناتُک خۄداے، یہِ کس یِژھ قۄدرت؟ وٕنہِ چھی ژےٚ آسان وننَے، مےٚ چھُ فلانۍ سۭتۍ خانٛدر کرُن، تٔمۍ سُنٛد محبت آسان چٲنِس دِلس منٛز، چون محبت آسان۔ تَلہ خربہٕ بوٚد رۄپیہِ کر خرٕچ، کٲنٛسہِ دپ میون محبت تھاو، اکھ کھیٚیی رۄپیہِ، بیٚیہِ ہٲیی نیٹھ، دَپہِ، ہو، توتہِ تھوٚومَے نہٕ۔ ہاں، زیٚوِ سۭتۍ وَنی مےٚ ہووُے، مگر زیٚوِ سۭتۍ وَنی، مگر دِلس منٛز آسہِ نہٕ۔ ییٚتٮ۪تھ وَن تہٕ ژٕ، محبت چھُم یا نہ چھُم، خۄداوندِ کریٖمن چھُ محبت آسان ایجاد۔ یہِ گژھِ نا اِنسانس فِکرِ ترُن۔ خۄدا صٲب چھِ دَپان، اَمہِ پتہٕ تہِ ییٚلہِ نہٕ ژےٚ شعوٗر یی، تیٚلہِ کیٛاہ کرو؟ اَہن حظ، اَمہِ پتہٕ تہِ اِنسانس ییٚلہِ نہٕ یہِ فِکرِ ترِ، یہِ مودت ہے خۄداوندِ کریٖمن اَسہِ ایجاد کوٚر، یہِ کٔمۍ کوٚر؟ یہِ کُس خۄدایا؟ اگر نہٕ خۄداوندِ کریٖم یہِ ماے تہٕ محبت ژےٚ پٲدٕ کٔری، چون خانٛدر کرُن کیٛاہ کرِ؟ پرٛٮ۪تھ دۄہ آسہِ نِہاے، پرٛٮ۪تھ دۄہ آسہِ دب، مگر یہِ چھُنہ خۄداے حکیٖم تہٕ دانا، یہِ چھُنہ یاد دِوان اَسہِ۔ دَپان، تُہۍ وٕچھوٕ میانہِ نعمژ، یِم میانہِ نعمژ وٕچھِتھ چھُو، تَمہِ پتہٕ چھُو جُٹلاوان میانہِ نعمژ۔ فبآلاء ربکما تکذبان۔ ہے، کیٛازِ چھُو؟ ہے، نعمت وٕچھِتھ، ہے، یوٗت خۄداے سٕنٛز آیات وٕچھِتھ، أچھو سۭتۍ تہِ، دِلہٕ سۭتۍ تہِ، مگر تَمہِ پتہٕ چھُو بیٚیہِ جُٹلاوان میانہِ آیات۔ مےٚ خۄدایَس پٮ۪ٹھ چھُو نہٕ بھروسہٕ کران۔ وۄنۍ کٔرِو تُہۍ خیال، وۄنۍ کیٛاہ کرو أمِس اِنسانَس؟ کوتاہ چھُ یہِ ناشُکران کران خۄداے، کوتاہ چھُ یہِ اِنسان، یہِ کیُتھ مخلوٗقاتا، یُس زَن یِژھ نعمت خۄداے سٕنٛز وٕچھِتھ چھُ کران ناشُکران۔ فرماوان، إن في ذلك وجعل بينكم المودة والرحمة۔ اکھ چھِ تۄہہِ دۄن یہِ ایجاد گژھان پانہٕ ؤنۍ محبت، بیٚیہِ چھِ میانہِ رحمتٕکۍ نظارٕ چٲنِس اتھ گرس منٛز نظرِ گژھان۔ إن في ذلك لآيات لقوم يتفكرون۔ یہِ چھُ تمہِ قومہٕ باپتھ بہٕ تذکر دِوان، یِم زن فِکرِ رژھِ نا۔ ییٚلہِ نہٕ کٔرکٕے، حیوانن ہٕنٛدِ کھۄتہٕ بدتر ٲسۍ، ییٚلہِ نہٕ فِکرِ کٔرٕکھ، تیٚلہِ کیٛاہ کرو؟ لِیَتَفَکَّرُوا، تاکہِ یِم کرن فِکر، یہِ کُس خۄدایا، یہِ کُس کمال وول پروردگارا، ییٚمِس پروردگارن یہِ اِنسانس یہِ صلٲحیت دِژٕن۔ وُنہِ آسان ازدواجُک سنٛز کرنَے، أسۍ ہسا گژھو منٛگنی کرنہِ، أمِس بہٕ یہِ، أمۍ سُنٛد محبت دِلس منٛز ترٛاوان۔ یہِ چھُ سورُے خۄداوندِ کریٖم اَسہِ ہیٚچھناوان۔ وۄنۍ دٔپِو تُہۍ، اَسے یوت چھِ حظ ازدواج؟ نہ۔ اَسے یوت چھا خانٛدر؟ نہ۔ کٲینات کٮ۪ن ذرٕ ذراتن چھُ خانٛدر۔ حالا آز برونٛہہ 20 ؤری، 30 ؤری اوس نہٕ علمن ییٖژ ترقی کٔرمٕژ۔ پتہٕ اوس آز ونان، دپان ٲسۍ، نہ حظ، کھۄرمہٕ کُلنٕے یوت چھُ کُلیو منٛز ازدواج گژھان۔ کھۄرنہٕ کُلنٕے یوت۔ کھۄرمہٕ کُلِچ گرد حظ چھِ اکہِ پٮ۪ٹھ وۄتھان بیٚیِس پٮ۪ٹھ۔ مگر یوٗت تہِ علم ترقی روٗد کران، تہٕ یِم سانہِ رٮ۪وایژ تہٕ سانہِ قرآن چہِ آیہِ روزٕ واضح تہٕ روشن گژھان۔ خۄداوندِ کریٖم 1400 ؤری برونٛہہ پیغمبرس پٮ۪ٹھ قرآن نٲزِل کران۔ سورہ یاسین چھِو تُہۍ الحمدللہ سٲری پرٲنی۔ سورہ یاسینس منٛز خۄداوندِ کریٖم فرماوان، إن الذي خلق الأزواج كلها مما تنبت الأرض ومن أنفسهم ومما لا يعلمون۔ تُہۍ چھِوا وٕچھان سُہ پاک تہٕ پروردگار کوتاہ چھُ منزہ خۄداے، یُس زن تمام کٲیناتس منٛز یِم تہِ مخلوٗقات چھِ، تِمن ہُنٛد سنٛز چھُ خۄداوندِ کریٖمن کوٚرمُت۔ کمہِ کہِ ذٔریعہٕ؟ ازدواج کہِ ذٔریعہٕ۔ اکھ صلواتھا پٔرِو بر محمد۔ سبحان الذي خلق الأزواج كلها۔ کٲینات کٮ۪ن ذرٕ ذراتن چھُ مےٚ ازدواج کوٚرمُت، نر تہٕ مادٕ بنوومُت۔ مما تنبت الأرض، حتیٰ یہِ کینٛژھا زٔمیٖنہِ منٛز تُہۍ وٕچھان چھِو، گاسہٕ واسہٕ کھسان، پوش ووش کھسان، یِم سبزی کُلۍ کھسان، یِمن تہِ چھُ ازدواج پانہٕ ؤنۍ، نر تہٕ مادٕ مےٚ بنوومُت۔ 1400 ؤری برونٛہہ قرآنِ مجیٖد آلو کران۔ دپان، یہِ نہ تُہۍ دٔپِو صرف چھُ مردن تہٕ زناننٕے یوتن خانٛدر، نہ، بلکہِ مما تنبت الأرض، یہِ کینٛژھا زٔمیٖنہِ منٛز چھُ، تمامن چھُ۔ ومن أنفسهم، پننے پننے زُو نِش چھم تِہنٛدِ باپتھ یہِ ہمسر کٔڑمٕژ۔ ومما لا يعلمون، ولے تُہۍ چھِو نہٕ یہِ زانان کینٛہہ۔ دپکھ، اہن حظ، أسۍ چھِ کران ازدواج، أسۍ چھِ گژھان کورِ منٛگنی کرنہِ، أسۍ چھِ گژھان۔ تُہۍ ؤنِو حظ، یِمن کُلٮ۪ن کِتھ پٲٹھۍ چھُ گژھان؟ میون جان حضرت امام جعفر صادقس فدا حظ۔ سونتس منٛز چھُنہ واو کران، واو۔ فرماوان، یہِ واو چھِ، أمِس چھِ یِہوٚے ماموٗریت۔ ییٚتٮ۪تھ تہِ نر کُلا چھِ، تَمہِ پٮ۪ٹھ تُلٕنۍ گرد، سۄ واتناوٕنۍ مادن تانٮ۪تھ۔ مادٕ کُلیو پٮ۪ٹھ واتناوٕنۍ نرن تانٮ۪تھ۔ اَدٕ چھِ أسۍ یِم مٮ۪وٕ وٮ۪وٕ دُنیاہَس منٛز وجوٗدَس منٛز۔ ہتا تُہۍ چھِو پوشہِ باغن منٛز گژھان، گُلمرگ گٔژھتو، ٹنٛگہٕ مرگ گٔژھتو، بابا ریشی گٔژھتو، یوٚتَتھ تہِ گٔژھِو، شالمور باغس منٛز گٔژھتو، پرٛٮ۪تھ جایہِ چھُو پوش وٕچھان۔ یِمن پوشن تہِ آسان یِم کیٚمۍ اَکہِ پٮ۪ٹھ وۄتھان بیٚیِس پٮ۪ٹھ۔ تۄہہِ باسان چھُ یِم چھِ گِنٛدنہٕ کران۔ خۄداوندِ کریٖمن یِمن تہِ ماموٗریت تھٲومٕژ۔ أتھیو، تُہۍ ہا ٲسۍزیو یِمن پانہٕ ؤنۍ نر تہٕ مادٕ رلاوان، ہُمہِ پٮ۪ٹھ تہِ ٹۄپہِ ہنا، ییٚمہِ پٮ۪ٹھ تہِ ٹۄپہِ ہنا، تاکہِ یِم پوش آسن وجوٗدس منٛز۔ ہتا یِم مٔہۍ چھِو تُہۍ وٕچھان، کیازِ سرینگرس چھُ دانہِ کمٕے پہمتھ، گامس منٛز چھُ آسان۔ گۄڈٕ چھِ مٔہۍ آسان سخت، منٛزٕ چھِ گژھان یِم غٲب، پتہٕ ییٚلہِ اتھ دانٮ۪س کُن گژھان، یُتھُے دانٮ۪س کُن گژھان، یُس تہِ زٔمیٖندار گژھِ، تٔمِس چھِ پھُبر کھاران یِم مٔہۍ۔ ہے، یِمن مہین تہِ ماموٗریت، یتھ وٕچھِو دان کُلِس منٛز نر تہٕ ماد، یِمن روٗزِو انجیکشن کران، ہُمیُک ییٚمِس، ییٚمیُک أمِس، ادٕ چھُ یہِ توٚمُل سون وجوٗدس منٛز۔ عجیٖب چھُ کٲیناتٕکۍ رنٛگ، یہِ چھُنہٕ اَسہِ فِکرِ تران کینٛہہ۔ خۄداوندِ کریٖمس چھِنہٕ یہِ کٲینات پکناوٕنۍ، أمِس چھُ تمامن ہٕنٛدِ باپتھ ازدواج کرُن۔ توے فرمون، "ومن كل شيء خلقنا زوجين"، یُس تہِ چیٖزا مےٚ پٲدٕ کوٚر، تمیُک چھُم نر تہٕ مادٕ پٲدٕ کوٚرمُت، "لعلكم تذكرون"، تاکہِ تُہۍ لٔبِو امہِ نِش نصیحت، تُہۍ کٔرِو امہِ نِش، امہِ غفلت نِش گٔژھِو بیدار۔ ہتا یہِ پاور یُس تُہۍ وٕچھان چھِو، ہاں، تُہۍ چھِو دَپان پاورَس تہِ چھِ حظ خانٛدر، اَتھ پاورَس تہِ چھِ خانٛدر۔ حالانکہ وۄنۍ چھِس أزچہِ زبٲنۍ منٛز وَنان پازِٹِو تہٕ، ہاں، اگر دۄشوَے پازِٹِو آسَن، تیٚلہِ حظ یی نہٕ وجوٗدَس منٛز۔ اگر دۄشوَے نگیٹِو، نہ، اَتھ چھُ اَکھ پازِٹِو، بیٛاکھ نگیٹِو، منفی تہٕ مثبت۔ ییٚلہِ یِم دۄشوَے جمع چھِ گژھان، اَمیُک وجوٗد چھُ پاور۔ حتیٰ رٮ۪وایتَن منٛز آمُت، یَتھ اوٚبرَس، یَتھ نہٕ نر تہٕ مادٕ اوٚبرَس آسہِ، تَتھ تہِ چھُنہٕ روٗد پٮ۪وان۔ ہاں، ییٚلہِ نر تہٕ مادٕ جمع چھُ گژھان، اَدٕ چھُ روٗد وَسان۔ تُہۍ کٔرِو انداز۔ یعنی کانٛہہ ذرا چھَنہٕ خۄداوندِ کریٖمَن تھٲومٕژ نر تہٕ مادٕ بغٲر۔ مگر اشرف المخلوقات بنایون انسان، أمِس دَپیون اشرف المخلوقات کہِ طریٖقے ٲسۍ زِ ژٕ خانٛدر تہِ، مگر الحمدللہ، أسۍ روٗدۍ نہٕ اشرف المخلوقاتس تابع۔ الحمدللہ، أسۍ چھِ حیوانن ہٕنٛدِ کھۄتہٕ تہِ گٔمٕتۍ رژھِ ہنا پتٕے پہم۔ وۄنۍ دٔپِو تُہۍ، ژٕ کیٛاہ حظ چھُکھ یہِ وَنان؟ اَسہِ بنٲے یِمن شِکمن چاروایَن ہٕنٛدۍ مقبر، مقبر بنٲے، مقبر۔ بہٕ چھُس دَپان، کۭتِس دِمو أسۍ پگاہ قیامتُک دۄہ جواب؟ خۄدا صٲب وَنان، یِم تہِ اِسراف کرن وٲلۍ چھِ اخوان الشیاطین، یِم چھِ شیطانن ہٕنٛدۍ بٲے۔ خۄدا ییٚلہِ آلو کرِ۔ مگر امام حسینُن دوست گوٚژھ نہٕ شیطان سُنٛد بوے آسُن۔ تُہۍ وٕچھِو وٕنکیٚنٕکۍ خانٛدر، ییٚلہِ خانٛدرس پٮ۪ٹھ گژھو، الحمدللہ، 20، 25 سِنیو کم چھُنہٕ آسان۔ ؤنۍ تو کٔمۍ خۄدایَن ووٚن، کیٛازِ چھِ اِسراف کران؟ ٲسۍ دِوان الحمدللہ برونٛہہ کالہِ شیٖریٖن پھٔلۍ ہنا، اگر یاد آسہِ، لۄکٹٮ۪ن ترِ نہٕ وۄنۍ فِکرِ، بُزرگ چھِ، بوٚڑ شیٖریٖن پھوٚل ٲسۍ اَنان الحمدللہ۔ تَتھ ٲسۍ وَنان نابد، یہِ ہسا سیر شیٖر، ہاں، سُے اَکھ پھٔلِن ٲسۍ اَنان۔ الحمدللہ، آز چھُ ڈَبَس تہِ ڈَبہٕ زامُت، ڈَبَس تہِ ڈَبہٕ زامُت۔ وۄنۍ ؤنۍ تو خۄدا را، کوٚتَتھ گوٚو یہِ جامع سون؟ کَتٮ۪تھ گژھِ یہِ، کر گژھِ یہِ بالغ یہِ جامع؟ کر گژھِ یہِ جامع بالغ؟ تُہۍ ؤنِو، کر گژھِ جامع یہِ بالغ؟ أسۍ کر گژھو بالغ؟ أسۍ کر بنو اِنسان؟ اَسہِ چھُنہ خۄدایَس نِش جواب دیُن؟ کاش یِمے پونٛسہٕ تُلۍزیو، یِم لٲگۍزیو سڑکہِ، یِم سڑکہٕ وٲران چھِ، یِم لٲگۍزیو کُنہِ مسجدِ، یِم دیٖزیو کٲنٛسہِ یتیٖمس، ییٚمِس نہٕ بِچٲرِس شامنس ژوٚٹ آسہِ ہے، تٔمِس دیٖزیو یِم پونٛسہٕ، توتہِ اوسوٕ اجر۔ 5 مِنٹن ہٕنٛدِ باپتھ چھِ اتھ منٛز آسان نابدس ژور پھٔلۍ، بادام گوجہِ پانٛژھ، کِشمِش 10۔ 5 مِنٹہِ بٲدۍ چھُ پٮ۪وان یہِ 200 ہُنٛد ڈبہٕ ژھُنُن ترٛٲیِتھ۔ کیٛاہ جواب دِمو خۄدایَس نِش؟ یہِ چھُنہ جواب دیُن؟ یہِ ما چھُ وَننُے یوت، یہِ چھُ جواب دیُن پگاہ پیش پروردگار۔ اگر نہٕ یَتھ قومَس شعوٗر یی، محال چھُ یہِ قوم چھُ تیٚلہِ تِمن بُلندین کُن پکان، ییٚمہِ باپتھ یِم خۄدایَن پٲدٕ ٲسۍ کٔرۍ۔ پتہٕ وٕچھِو ٹھیلہٕ کٔژ چھِ آسان۔ اوٚتانۍ اوس وۄنۍ اَکوے ٹھیلہٕ آسان، آز چھِ ٹھیلَس منٛز ترٛےٚ ٹھیلہٕ آسان۔ اَکھ ٹھیلہٕ گوٚو پتہٕ یِمن ہُنٛد الگ، پتہٕ گوٚو ماز ٹھیلہٕ الگ، ماز ٹھیلَس تہِ گوٚو پتہٕ بیٛاکھ ماز ٹھیلہٕ۔ وۄنۍ ؤنِو خۄدا را، پانس سۭتۍ کٔرِو اَکہِ لٹہِ ضمیٖرس ہیٚیِو امتحان۔ آیا أسۍ چھا بُتھ دِنۍ لایق جناب فاطمہ زہراہس پگاہ؟ أسۍ چھا بُتھ دِنۍ لایق محمد رسول اللہس پگاہ صلی اللہ علیہ وسلم؟ أسۍ چھا بُتھ دِنۍ لایق علی مرتضیٰ علیہ السلامس؟ علی مرتضیٰ ہن کوٚر نا خانٛدر، حسنینو کوٚر نا خانٛدر، تِمو تہِ کوٚرا تی؟ جناب زہرا سلام اللہ علیہس آو نا مہر، یہِ کینٛژھا علی مرتضیٰ ہس زِرہ آو، تٔتھۍ آو نا سامان اننہٕ جناب زہرا سٕنٛدِ باپتھ، تٔتھۍ آو نا سامان اننہٕ۔ جناب پیغمبر ییٚلہِ صُبحس گوٚو جناب زہرا سُنٛد گرٕ، أمِس وٕچھُن پرٛون جامہٕ لٲگِتھ۔ جناب پیغمبر ووٚنُس، "کوریا، ژےٚ تازٕ مہرِنۍ، ژےٚ کیٛازِ پرٛون جامہٕ لوگمُت؟ ژےٚ راتھ نوٚو جامہٕ اوٚنُے۔" دوٚپنَس، "بابا، صُبحٲے آو ژےٚ برٛونٛہہ برٛونٛہہ فقیٖر، دوٚپُن، رضایہِ خۄدا دِیِو نا مےٚ کینٛژھا۔ مےٚ تُل سُے نوٚو جامہٕ تہٕ سُہ دیُتُم۔ دوٚپنَس، "کوریا، ژٕے ٲسٕکھ تازٕ مہرِنۍ، توتہِ لٲگۍ زِ۔" دوٚپنَس، "بابا، بہٕ چھَس نا ژیٚے پتہٕ پتہٕ پکان، یہِ ژٕ کران چھُکھ، تی چھُسَے بہٕ تہِ کران۔" ژٕ چھُکھ اَنان 35,000، 40,000 اَکہِ گٲنٛٹہٕ باپتھ لباس، وَن کیٛاہ چھُ کَرُن تَتھ؟ 15 مِنٹَن چھِ یہِ مہرِنۍ لاگان۔ 35,000 پَتہٕ چھا لَگان کُنہِ؟ پَتہٕ زَن دَپو یِم غریٖبَس، اگر اَتھ پانٛژھ سوٗٹ یِہَن، کیٛاہ ضروٗرت ٲس یہِ 5 مِنٹَن أمِس لاگُن؟ ٲخٕر یہِ چھُنہ چون عیال، یہِ چھُنہ خۄدایَس نِش اَتھ جواب دیُن، یہِ چھُنہ اِسراف؟ ژٕ وٕچھ، ژٕ کۭتیٛاہ سوٗٹ چھُکھ اَنان۔ ہلا وۄنۍ اوس اَمیُک اَنُس، بہٕ وَنَے نہٕ، مگر ہَنہِ ہَنہِ اَن، یِژھ نہٕ أمِس ضروٗرت چھِ۔ اگر یہِ أتھۍ منٛز مٔرِتھ گٔے، یِم 50 سوٗٹ کیٛاہ کَرَن أمِس؟ اَکہِ سوٗٹہٕ سۭتۍ زٕ ترٛےٚ تھاوُس، کٕہٕنۍ غم چھُنہٕ۔ مگر یِم 50 سوٗٹ، 30 سوٗٹ، ٲخٕر خۄدایَس کھوٗژِو، رژھا کٔرۍتو تفکُر، فِکِر کٔرۍتو۔ وٕچھِو وۄنۍ، ووتا یہِ بیٛاکھ مُشکِلا؟ وۄنۍ ییٚلہِ داماد آو وۄنۍ، الحمدللہ، مہرنہِ ہُنٛد گرٕ، ہشہِ موج چھِ نیران، گۄڈٕنیتھٕے چھےٚ یہِ فعلِ حرام سۭتۍ أمِس بسم اللہ کران۔ یۄس زن رحمتٕچ محفل ٲس، یتھ منٛز خۄداے ملٲیکن اوس نٲزِل کران، یِہوٚے چھِ گۄڈٕنیتھٕے گۄناہ سۭتۍ اتھ بسم اللہ گژھان۔ یُس گۄڈٕنیتھٕے سۄن چھُ مردن پٮ۪ٹھ حرام۔ گۄڈٕنیتھ چھِ ہشہِ موج انان، یا ترٛایس وٲج، نتہٕ ترٛایس چین۔ ہاں، فخرٕ سان نہ، مےٚ ہسا ترٛٲوٕے دامادس چین۔ تہِ نہٕ دپان مے گۄناہ کوٚر، بسم اللہ کوٚر ما اتھ رحمت چہِ مجلس، ییٚتٮ۪تھ ملٲیِک ٲسۍ نٲزِل گژھان، اتھ چھُس بہٕ بسم اللہ کران امہِ حرام کامہِ سۭتۍ۔ أمِس جوانس تہِ چھُنہٕ شعوٗر، أمِس تہِ چھُنہٕ فِکرِ توٚرمُت دیٖنہِ پیغمبر۔ یہِ دپان، ولہٕ بسم اللہ کر گۄناہ سۭتی، گۄناہ ٲسِتھ مگر مےٚ گژھِ چین۔ یہِ وَنہِ ہَس موجی، بسر چشم، یہِ چھےٚ مےٚ قبوٗل، تھاو ڈبس منٛز، میانہِ باپتھ چھے حرام۔ ژٕ کیٛاہ، اگر ژےٚ یہِ آسہِ کرُن، مےٚ چھُنہٕ یہِ قبوٗل، یُتھ خانٛدر چھُنہٕ مےٚ قبوٗل۔ کاش أمِس آسہِ ہے ایٖمانہِ قوی، یہِ دَپان، او، اگر مےٚ چین اَتھ تَل گٔے 25,000، فٲیدٕ کیٛاہ چھُ 25,000؟ گۄناہ کرو 5 مِنٹَن، أمِس چھُ باسان مےٚ توٚگ۔ ژےٚ کورِ چھُے دیُن سۄن دِس، ژےٚ کُس وَنی؟ تٔمۍ سٕنٛدِ باپتھ چھِ زیٖنت، زنانہِ ہٕنٛدِ باپتھ چھِ زیٖنت، مگر مردٕ سٕنٛدِ باپتھ چھُ حرام۔ واریاہ لٹہِ ووٚنمو، امام حسن عسکری علیہ السلامن فرموو، علاماتِ مومن چھِ پانٛژھ۔ اکھ چھُ تتھ منٛز عقیٖقٕچ وٲج لاگٕنۍ اتھس، دٔچھنِس اتھس۔ اگر یِہوٚے رۄپس منٛز انکھ بنٲیِتھ، عقیٖقہٕ ہن انکھ جان قۭمتی 8-10 ساس رۄپیہِ یی عقیٖقہٕ، توتہِ چھےٚ کتھ۔ توتہِ کرکھ امام حسن مجتبیٰ سُنٛد دِلہِ مُبارک خۄش۔ ہاں۔ توتہِ دپکھ، اہن سا، امام حسن مجتبیٰ سٕنٛدِس ایٖمانس، تٔمۍ سٕنٛدِس وننس پٮ۪ٹھ کٔرٕم۔ خبر یِہوٚے وٲج ما کرِ پگاہ قیامتُک دۄہ احتجاج، خۄدایا، ییٚمۍ کٔرٕے چٲنِس نُمایند سٕنٛدِس وننس پٮ۪ٹھ عمل، خبر یِہوٚے عمل ما یی پگاہ قیامتُک دۄہ بکار۔ مگر یہِ وٲج یۄس زن سۄنہٕ سٕنٛز چھِ آز دِوان، فعلِ حرام چھُکھ بچان، گۄناہ چھُکھ کران۔ یِم چیٖز کٔرۍتو پننٮ۪ن گرن منٛز بنٛد۔ یِم غریٖب کورِ آسان نہٕ مٲنٛزِ اتھن دٲرِتھ کینٛہہ، یِم گژھان نہٕ بُجار، یِم گۄناہ گژھان نہٕ سٲنِس جامعس منٛز۔ ییٚمِس بچس یہِ تہِ آسہِ ہے سیوٚد سادٕ خانٛدرٕ ہٮ۪کان کٔرِتھ، وۄنۍ ییٚلہِ أمِس بِچارَس نہ چھُس زٔمیٖن، نہ چھُس یَپٲرۍ طاقت، یہِ چھُ دَپان، بہٕ حظ کَرٕہاو خانٛدر، مگر دِنہٕ خٲطرٕ چھُنہٕ تیار کانٛہہ۔ ہُہ تہِ چھُس دَپان، اگر ڈاکٹر اوسُکھ، انجیٖنر صٲب اوسُکھ، منیجر صٲب اوسُکھ، اَدٕ دِمَے بہٕ، اگر نہٕ، تیٚلہِ نہٕ۔ ہاں، پَتہٕ چھِ کورِ ہُنٛد سِن تہِ گژھان تھوٚد۔ اکثر وٕچھِو تُہۍ وٕنکیٚنَس، یہِ زَن اَسہِ نِش یِوان گژھان چھِ، اکثر چھِنہٕ جوانَن بَچے وٕنکیٚنَس۔ نسل چھُ وارٕ وارٕ کم گژھان۔ خۄدا صٲبَن دَپیو، نسل بٔڑرٲوتو، مگر أسۍ چھِ نسل وارٕ وارٕ۔ سِنہِ ازدواج چھُ، پرٛٮ۪تھ کُنہِ چھُ سِن آسان، حد آسان، پرٛٮ۪تھ کُنہِ چھُ حد۔ کورٮ۪ن تہِ چھُ حد خانٛدرَس، لٔڑکَن تہِ چھُ حد۔ خۄداوندِ کریٖمَن چھُ أکِس پیٖریڈَس منٛز آسان یہِ جنسیت تھٲومٕژ، خواہ سۄ کوٗر آسہِ یا مرد آسہِ۔ اکھ زمانہٕ چھُ واتان، یہِ چھُ وارٕ وارٕ نابوٗد گژھان، وارٕ وارٕ نابوٗد، یہِ چھُ بٮ۪مارٮ۪ن منٛز تبدیٖل گژھان۔ أمِس کورِ ہٕنٛدِس اَتھ رحمَس چھےٚ بٮ۪مارِ وۄتھان پَتہٕ، اَتھ چھُنہٕ بَچہٕ ہٮ۪کان بٔنِتھ۔ أمِس لٔڑکہٕ سٕنٛدِس اَتھ نُطفَس منٛز چھےٚ بٮ۪مارِ پٲدٕ گژھان، کیٛازِ ییٚلہِ یہِ أتھی روٗد، یہِ گژھِ نا نیرُن، یہِ گژھِ نا کُنہِ جایہِ واتُن۔ ییٚلہِ یہِ أتھی روٗد، اَتھ چھِ بٮ۪مارٮ۪ن منٛز تبدیٖلی گژھان۔ تُہۍ کٔرِو وٕنکیٚنَس ڈاکٹر صٲبَن سۭتۍ کَتھ، اگر اِدرار یی نا لۄکُٹ اِدرار، اگر گٲنٛٹَن دۄن گٲنٛٹَن روٗزِ نا کَرنَے، چیٖر پَہمَتھ گژھِ، ڈاکٹر صٲب چھِ وَنان، اَتھ چھِ کَنہِ أتھی بَنان، اَمے ساتہٕ چھِ کَنٮ۪ن ہٕنٛز شُمٲرِش گژھان۔ یہِ گوٚو لۄکُٹ پیشاب، یہِ ما چھُ کٕہٕنۍ کَتھ۔ اگر أتھی کرنَے تھاوَکھ، اگر نہٕ ییٚمہِ ساتہٕ باسیو مےٚ آو، یہِ چھُ فوراً کُنہِ طرفہٕ اِنسانَس دوٗر کَرُن پنٛنہِ۔ یِتھَے پٲٹھۍ چھُ خۄداوندِ کریٖم یہِ جِنسیت، خواہ زنان چھےٚ یا مرد چھِ، یہِ چھُ اکھ زمانہ، یہِ چھِ بۄچھِ کٲشِر پٲٹھۍ۔ حضرت آیت اللہ مطہری رضوان اللہ تعالیٰ فرمان، یہِ چھِ بۄچھِ۔ ییٚمہِ ساتہٕ یہِ بۄچھِ لٔج، خواہ سۄ کوٗر آسہِ یا لٔڑکہٕ آسہِ، أمِس چھِ اَتھ بۄچھِ کینٛہہ نتہٕ کینٛہہ یورٕ واپس۔ اگر وۄنۍ یہِ أتھۍ منٛز گۄنہَس منٛز گرفتار گٔے، مول ہیٚکہِ ہے أمِس ازدواجٕکۍ سانٛز ؤلِتھ، أمۍ سٕنٛز چھَس نہٕ فِکرا۔ اگر یہِ اَتھ گۄنہَس منٛز گرفتار گوٚو، مول چھُ اَتھ گۄنہَس برابر شریٖک۔ یہِ چھُ حضرت صادق علیہ السلام فرماوان۔ فرماوان، یہِ کوٗر چھےٚ بمثلے پۄپیومُت ژوٗنٛٹھ، پۄپیومُت ژوٗنٛٹھ۔ ییٚلہِ یہِ کُلِس پٮ۪ٹھ پۄپان چھُ، صُبحٲے چھُ آفتاب کھسان، یہِ چھُ پٲنۍ پانے ؤسۍ پٮ۪وان، اَتھ چھَنہٕ پَتہٕ والنٕچ ضروٗرت پٮ۪وان، یہِ چھُ زٔمیٖنہِ پٮ۪ٹھ پانے پَتہٕ درٛوٚپھ کٔرِتھ پٮ۪وان، یہِ چھُ دۄدران پَتہٕ۔ کیٛازِ؟ أمۍ چھِ آسان سۄ پَنٕنۍ وٲنٛسہِ تمام کٔرمٕژ۔ پرٛٮ۪تھ کُنہِ چیٖزَس چھُ حد۔ اوترٕ ٲسۍ أسۍ تھل کران، مگر آز چھُ ہرُد، آز چھِ الحمدللہ، یہِ چھُ پرٛٮ۪تھ کُنہِ پَنُن پَنُن حد آسان۔ عزیٖزَن چھُس گُزٲرِش کران، 30 وارٮ۪ن خانٛدر کٔرِو، 35 وارٮ۪ن وٲجِب الادا چھُو خانٛدر کرُن، خواہ کوٗر آسہِ۔ 9 ؤرِش چھےٚ کوٗر بالغ گژھان۔ امام صادق علیہ السلام فرماوان، عذرِ شرعی چھُ أمِس کورِ آسان پرٛٮ۪تھ رٮ۪تس منٛز۔ دپان، اگر تُہۍ میٲنۍ دوس ٲسِو، أمِس کورِ ہُنٛد گۄڈٕنیُک خوٗن تہِ گژھِ وٕچھُن شوہر سٕنٛدسٕے گرس منٛز۔ تُہۍ کٔرِو انداز۔ حالا وۄنۍ چھِ أسۍ 25 وہرِ کورِ تہِ دپان، أمِس حظ وُنہِ أچھی نہٕ، یَتھ حظ، یہِ حظ چھِ راتٕچ بٔچی۔ 9 ؤرِش گٔے بالغ، مگر أمِس حظ، یہِ حظ راتٕچ بٔچی۔ کم سے کم 25 وہرِ تہِ کٔرۍتوس خانٛدر۔ وۄنۍ ییٚلہِ 45 ؤری گٔے، 50 وہرِ پتہٕ چھُنہٕ اصلاً بچُک تصورٕے۔ سیدٕ کورٮ۪ن ؤرِش چھُ اسلامن لیوٚکھمُت 60 ؤرِش ہیٚکہِ یہِ سا گٔژھِتھ۔ ہاں، وۄمی کورِ چھِ 50 ؤری۔ ژٕ وٕچھ وۄنۍ یِمن 5 ؤرین منٛز اگر پتہٕ بِچارِ بنیو شوہر، اگر سِن گوٚس بوٚڑ، پتہٕ چھِ آسان أتھی بُڑان۔ اتھ کُس جواب دِکھ ژٕ؟ مالیا تہٕ ماجا، تۄہہِ کیازِ چھِنہٕ فِکر؟ تُہۍ کیازِ چھِنہٕ أسۍ امہِ باپتھ ہوٚل گنٛڈان، أسۍ وٕچھو اَسہِ کیٛاہ چھُ کرُن؟ قطعاً مہٕ کٔرِو، یہِ چھُ غریٖب یا یہِ چھُ أمیٖر، قطعاً مہٕ کٔرِو اتھ تصور۔ صرف وٕچھِو، یہِ چھا ایٖماندار چھا، دیٖندار چھا، ٹھگ ما چھُ، بے ایمان ما چھُ، ژوٗر ما چھُ، شرٲبی ما چھُ۔ ہاں، یِم صفت وٕچھ، اگر نہٕ یِم ٲسِس، غریٖبی ہٕنٛز مہٕ کر ژٕ کٕہٕنۍ فِکر۔ خۄداے چھُے وَنان، "إن يكونوا فقراء يغنهم الله"۔ اگر یہِ غریٖب آسہِ، بہٕ کرن پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ غنی۔ پیغام امام جعفر صادق علیہ السلام فرمان، یہِ زنان چھِ مثلہِ، ییٚلہِ زنانہِ ہٕنٛدِ باپتھ چھُکھ نا ژٕ یژھان اَنٕنۍ ہار، ہار، پتہٕ چھِ اَنان زنان سۭتۍ تُلان، وَلے وٕچھ کُس ہیوٗ گژھی پسنٛد۔ پتہٕ یُس أمِس پسنٛد گژھِ، سُہ چھُ یہِ تُلان۔ یِتھَے پٲٹھۍ کر ژٕ پسنٛد، ژےٚ کیُتھ ہار، یہِ زنان چھے بمنزلے ہار، یہِ چھے ژےٚ ۂٹِس منٛز یَلہٕ ترٛاوٕنۍ۔ ژےٚ چھی وٕچھُن مےٚ کۄس زنان سجہِ پننِس گرس منٛز۔ أمۍ سٕنٛز اخلاق، یہِ گژھِ باعفت آسٕنۍ، یہِ گژھِ صالح آسٕنۍ۔ ہاں۔ اگر امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدٮ۪ن رٮ۪وایتن کُن نظر ترٛاوو، یُس زن نہج البلاغس منٛز امیر المومنینس آو سوال کرنہٕ، مولا، چانٮ۪ن نظرن منٛز کۄس چھےٚ بہتریٖن زنان؟ دوٚپُن، میانٮ۪ن نظرن منٛز چھےٚ بہتریٖن زنان یۄس زن بُزدِل آسہِ، میانٮ۪ن نظرن منٛز چھِ یۄس زن متکبر آسہِ، میانٮ۪ن نظرن منٛز چھِ یۄس زن بخیل آسہِ۔ کنجوٗس تہِ گژھِ آسٕنۍ زنان، ہاں، بُزدِل تہِ گژھِ آسٕنۍ تہٕ متکبر تہِ گژھِ آسٕنۍ۔ تُہۍ کٔرِو انداز، یہِ چھُ از نظرِ امیر المومنین علی ابن ابی طالب۔ سوال کوٚرہس، مولا کیازِ؟ فرمووُن، پننِس شوہرس مقابل نہٕ، نامحرمس مقابل گژھِ متکبر آسٕنۍ۔ نامحرم گژھِ نہٕ أمِس کُن ہٮ۪کُن أچھ تُلِتھ۔ ییٚلہِ أسۍ کانٛہہ تکبر وول چھُ آسان، أسۍ چھا تٔمِس کُن دَپان، ہتہٕ حظ، أمِس سۭتۍ حظ بَنہِ نہٕ کَتھٕے کَرٕنۍ، دَباوہَس۔ ہاں، اگر أمِس سۭتۍ کَتھ کَرَس، ژےٚ چھی پَیی، أمِس چھِ نارٕ چَپٲژ وَسان۔ ہاں، امیر المومنین فرمان، یہِ کوٗر گژھِ یِژھٕے آسٕنۍ، نامحرم گژھِ نہٕ أمِس کُن مٔکرِ أچھ تُلنہِ۔ یہِ گژھِ وَنُن، اگر مےٚ أچھ تُجہِ، خبر دَنٛد روزنا ما ٲسَس منٛز، نہ روزِ۔ یہِ گژھِ أمِس یوٗت وَہَم۔ مگر پننِس شوہرس مقابل گژھِ تواضع آسُن، نرمی آسٕنۍ، محبت آسُن۔ یہِ چھےٚ افضل تریٖن کوٗر۔ یہِ کوٗر کیازِ گژھِ بخیل آسٕنۍ؟ سٲرٕے گرٕچ گرویٹھ چھُ خاوند أمسٕے حوالہٕ کران۔ سُہ چھُ بِچور صُبحٲے نیران، شامنس یِوان۔ اگر أمۍ سخاوتُک اَتھٕ ترٛوو یَلہٕ، ہُہ آسہِ دۄہس اَنان زیٖنِتھ، أمۍ آسہِ شام تام آسان مۄکلومُت۔ ہاں، گژھٮ۪س تٔمِس ملہٕ سٕنٛز بٲش، دَپُن، او، سخاوت گژھِ کَرٕنۍ۔ آ، أمۍ سٕنٛز زنان تہِ ٲس یہِ واز بوزان۔ ییٚلہِ یہِ آو، أمۍ دیُت ملہٕ سُنٛدُے ٹوٗر، الحمدللہ، اَمہِ دۄہ۔ شامنَس اوٚننَس اَنٹِس منٛز بَتہٕ، دوٚپنَس، "کیٛاہ دٔلیٖل؟ یہِ کَتہِ؟" دوٚپنَس، "ژٕے اوسُکھ نہ حظ ٲدۍ واز فرماوان سخاوتَس کۭتیٛاہ ثواب چھِ تہٕ مےٚ تُل۔" دوٚپنَس، بِچٲری، یہِ اوسُس بہٕ لُکَن وَنان، یہِ کَتہِ وَنیومَے ژےٚ؟ ژےٚ اوس یہِ میونُے ٹوٗر دیُن، ہا؟ تہِ گژھِ نہٕ گژھُن۔ ہاں، کم سے کم یہِ گژھِ بخیٖل آسٕنۍ، یہِ کوٗر گژھِ سُہ آسٕنۍ، یہِ گژھِ نہٕ شوہر سٕنٛدِ اِجازتہٕ بغٲر کِہیٖنۍ تہِ بٲگراوٕنۍ۔ حتیٰ رٮ۪وایتَن منٛز چھُ، اگر پَنُن تہِ آسٮ۪س، گۄڈٕ گژھِ شوہرَس اِجازت منٛگٕنۍ، مےٚ چھا اِجازت بہٕ بٲگراوٕ؟ تُہۍ کٔرِو انداز۔ یہِ بیٚیہِ کیٛاہ گژھِ آسٕنۍ یہِ؟ بیٚیہِ گژھِ بُزدِل آسٕنۍ۔ اگر یہِ کُنہِ جایہِ بیابان مٔنٛزۍ آسہِ پکان، یہِ گژھِ یِتھ پٲٹھۍ کمٲنۍ منٛز چھُ تیٖر ژلان، یِتھَے پٲٹھۍ گژھِ ژلان، خبر میٲنِس عزتس پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ اَتھٕ ترٛاوُن۔ یہِ گژھِ بُزدِل آسٕنۍ۔ مگر مردس منٛز اگر یِمے صفت آسن، امیر المومنین فرموو، یِم چھِ بدترین انسان۔ مرد گژھِ نہٕ بُزدِل آسُن، مرد گژھِ نہٕ بخیل آسُن، مرد گژھِ نہٕ متکبر آسُن۔ کیازِ أمِس چھُنہ دُنیاہَس سۭتۍ کار پکُن، أمِس گژھِ آسُن نرمی، أمِس گژھِ آسُن اخلاقِ پیغمبر۔ ہاں، اگر أمِس تکبر اوس، ہاں، پتہٕ چھِنہ أسۍ دُکاندارس وٕچھان، أمِس حظ نارٕ چپٲژ وسان، دپان، یہِ کیٛاہ حظ دِوان 2 رۄپیہِ کمٕے، مگر أمِس کیٛاہ حظ تکبر۔ ہُہ دِیِن 2 رۄپیہِ زیادٕ، بہٕ گژھٕ أمۍ سٕے، مگر ییٚمِس متکبرس ہٮ۪مہٕ نہٕ۔ ہاں، أمِس چھُ اَمہِ سۭتۍ کاربار تہِ ژلان، أمِس نِش چھُ جامع تہِ دوٗر گژھان۔ سعی کرن جوان پنٕنۍ اخلاق کرن سیوٚد، انشاءاللہ متکبر بنن نہٕ، بخیل بنن نہٕ، کیازِ یہِ چھُ جامع پکناوُن أمِس انسانس۔ یہِ گژھِ نہٕ بخیل آسُن، أمِس گژھِ سخاوتُک اَتھٕ یَلہٕ آسُن۔ ترٛیٚیِم، بُزدِل گژھِ نہٕ، اگر اسلامُک کانٛہہ مُشکِل آو، اگر أمِس بُزدِل اوس، وُنہِ آسہِ بیٛارِ آسان، ہاں، کرٛیکھ کرنہٕ، یہِ آسہِ دَپان، "تھٲیِو دروازٕ وروازٕ بنٛد، پاور کٔرِو بنٛد، زَن نہٕ ییٚتہِ"، یہِ لگہِ نہٕ کینٛہہ، کیازِ أمِس چھُ جہاد کرُن، أمِس چھُ بارڈرس پٮ۪ٹھ نیرُن، أمِس چھُ آمر بالمعروف و نہی عن المنکر ذمہٕ دٲری، یہِ گژھِ بہادُر آسُن۔ امیر المومنین علی ابن ابی طالب سٕنٛز نظرن منٛز۔ سعی کرو، یِم اخلاق کرو پانس منٛز پٲدٕ۔ جناب فاطمۃ الزہرا بآواز بلند صلوات۔ اللهم صل على محمد۔ بیٹی باپ کے لیے رحمت ہوتی ہے، بیٹی باپ کے لیے رحمت ہوتی ہے، زوجہ پتی کے لیے نصف ایمان ہوتی ہے، بچے بچوں کی جنت ماں کے تلووں کے تلے ہوتی ہے۔ وۄنۍ جناب فاطمۃ الزہرا نظرِ۔ سٲنِس نبیَس کوٗر دِتھ ضایع، سٲنِس نبیَس کوٗر دِتھ ضایع، تُہنٛدِ زٮ۪نہٕ حقیٖقت وٮ۪ژھنہٕ آیے۔ سۄے کوٗر حضرت شاہس باگنہِ آیے۔ تس صبا زایہِ زٕ بہادُر، تِہنٛدِ زٮ۪نہٕ حقیٖقت وٮ۪ژھنہٕ آیے۔ سۄے کوٗر چھُ نور النور علیٰ نور، سُے نوٗر چھُ نور النور علیٰ نور۔ بنام فاطمۃ الزہرا بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجہ۔ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو، حق علی اللہ، خدایس پٮ۪ٹھ چھُ یہِ حق، اول من انکح التماس العفاف۔ دپان خداین چھُ یہِ پانس پٮ۪ٹھ یہِ حق وٲجِب کوٚرمُت۔ یُس تہِ عقدُ نکاح کرِ پاک کورِ سۭتۍ، پاک لڑکس سۭتۍ، طیب لڑکس سۭتۍ، با نیک لڑکس سۭتۍ، خداوندِ کریمن چھُ حق پانس پٮ۪ٹھ یہِ تھوومُت، بہٕ روزٕ تٔمِس مدد تہٕ یٲری۔ ایما شاب، تِم جوان، تزوج فی حداثہ، یِم زن جوٲنی منٛز ازدواج چھِ کران، یِم جوان جوٲنی منٛز چھِ خاندر کران، عج شیطانہ، شیطان چھُ فریاد دِوان، ویلہ یا ویلہ یا ویلہ، ہیو واے ٲسِن، ہیو واے ٲسِن أمِس شیطانس پٮ۪ٹھ۔ اصم منی دینہ، أمۍ ہا بچوو پنُن دیٖن میانہِ گۄناہ نِش۔ بہٕ اوسُس دپان بہٕ کرناون یہِ گۄناہ، مگر أمۍ ہا بچوو پنُن پان گۄناہ کرنہٕ۔ فریاد چھُ ژٹان شیطان، تُہۍ کٔرِو انداز۔ ییٚتٮ۪تھ رحمت للعالمین فرمایہِ، یُس تہِ ازدواج کرِ، نصف دیٖن چھُ أمۍ سُنٛد تکمیٖل گژھان، نصف دیٖن۔ یِہوٚے رحمت للعالمین صلی اللہ علیہ وسلم فرمان، من احب، یُس تہِ دوست تھایہِ، ان یلقی اللہ طاہرا مطہرا، یُس دوست چھُ تھاوان بہٕ گژھٕ پگاہ قیامتُک دۄہ خدایس سۭتۍ پاک تہٕ پٲکیٖزٕ پٲٹھۍ مُلاقات کرُن، فلیلقہ بزوجہ، تٔمِس پزِ تیٚلہِ خانٛدر۔ تُہۍ کٔرِو انداز۔ پیغمبر فرمان، یُس یژھِ پگاہ قیامتُک دۄہ خۄدایس سۭتۍ یا مرنہٕ وِزِ خۄدایس سۭتۍ پاک تہٕ پٲکیٖز پٲٹھۍ ملاقات کرُن، تٔمِس پزِ ازدواج کرُن۔ وۄنۍ چھِ أسۍ، کیازِ اسہِ منٛز چھِ واریاہ کارٕبٲرۍ تہِ، واریاہ چھِ الحمدللہ نوکری تہِ کران، یِمن چھُس مودبانہٕ گُزٲرِش کران۔ کیازِ یِم چھِ صُبحٲے نیران تہٕ دوٚپنس بانگہِ نیران تہٕ ژانگہِ اژان۔ یِمن حقوٗقن ہُنٛد تھاوان خیال، یِمن پننٮ۪ن عیالن تہٕ پننٮ۪ن بچن ہُنٛد حقوٗقن ہُنٛد تھاوان خیال۔ یِمن سۭتۍ چھکھ زندگی کرٕنۍ، یِمن ہُنٛد چھُ حق آسان۔ یہِ حق مہٕ کٔرِن ضایع، اتھ چھُکھ پگاہ جواب دیُن خۄدایس نِش۔ یِمن چھُ باسان أسۍ حظ چھِ رۄپیہِ زینان کُرسی پٮ۪ٹھ، ہاں، مگر یِمن بچن ہُنٛد حق چھِ ضایع کران۔ یہِ چھُس خۄدایس نِش جواب دیُن، أمِس چھِ زندگی شریٖک حیات۔ یہِ چھِ أمۍ سٕنٛدِس ہمس تہِ تہٕ غمس منٛز تہِ شریٖک۔ اگر یہِ أمِس عیالس نِش چھِ أڑِس گٲنٛٹس بیٚہوان، أمِس باسان، یہِ ہنن گٔے ضایع، ییٖتِس کالس آسان مےٚ رۄپیس 200 زیٖنمٕتۍ۔ ہاں، ییٖتِس کالس آسان مےٚ ژور چیٖز کٕنمٕتۍ۔ مگر میون جان فدا ٹٲٹھِس نبی صلی اللہ علیہ وآلہ وسلم فرمووُن، جلوس المرء عند عیالہ، اگر مرد پننٮ۪ن بچن منٛز بیٚہیہِ أکِس ساعتس، احب الی اللہ تعالیٰ، خداوند کریم چھُ یوٚت دوست تھاوان، من الاعتکاف فی مسجدی ھذا، اگر کانٛہہ میانہِ مسجد نبویس منٛز اعتکافس کانٛہہ بیٚہہِ، تمہِ کھۄتہٕ چھُس افضل تہٕ بہتر اگر أکِس گٲنٛٹس پننِس عیالس منٛز ماے تہٕ محبت آسہِ بٲگراوان۔ سعی کرن أمِس پننِس عیالس سۭتۍ آسن ماے تہٕ محبت بٲگراوان، یِمن ہٕنٛدۍ حقوٗق آسن نہٕ ضایع کران، یِمن تہِ آسن پہرا بیٚہوان، یِمن سۭتۍ ماے بٲگراوان، یِمن سۭتۍ خوشی بٲگراوان۔ کیازِ یہِ چھِنہ ذمہٕ دٲری حضرت انسانس۔ مگر أمِس زنانہِ تہِ پزِ بہتریٖن طریٖقس منٛز أمِس پننِس شوہرس کُن نظر تھاوٕنۍ، أمِس سۭتۍ ماے تہٕ محبت کرُن۔ شخص اکھ آو خدمت جناب محمد رسول اللہ صلی اللہ علیہ وآلہ۔ دوٚپنس، یا رسول اللہ، ووٚنمے حظ جان، مےٚ حظ چھِ خۄدایَن زنانہ عطا کٔرمٕژ۔ ییٚلہِ حظ بہٕ پننِس کارس چھُس صُبحٲے نیران، سۄ حظ چھَم پتہٕ پتہٕ نیران دروازس تام۔ ییٚلہِ حظ بہٕ اورٕ چھُس یِوان، سۄ حظ چھَم آسان دروازس پٮ۪ٹھ استقبال کران۔ پتہٕ اگر مےٚ خوشی چھِ آسان، سۄ تہِ حظ چھِ خۄش آسان۔ اگر کُنہِ ساتہٕ بہٕ ناراحت چھُس آسان، دپان، یہِ ناراحتی کیازِ چھے؟ یہِ چھے یا رزقہٕ باپتھ، یہِ چھے یا پونٛسو باپتھ، یہِ چھے یا بتہٕ مِنٛڈِ باپتھ؟ امیُک توکل کرو خۄدایس سۭتۍ، ژٕ ما بر فکر تمہِ باپتھ۔ یہِ چھَنہٕ دپان مےٚ کیازِ اوٚنُتھ نہٕ، نہ۔ دپان ژٕ اگر یہِ امہِ باپتھ چھُکھ، یہِ ہسا یہِ غمگیٖن، مےٚ زیوٗن نہٕ کِہیٖنۍ، خۄدا چھُنہ، خۄداے چھُ سانہِ رازقُک ذمہٕ دار۔ اگر یہِ فکر چھے کمہِ باپتھ؟ ٲخرت باپتھ، خۄدا بٔڑرٲونے زیادٕ زیادٕ یہِ فکر۔ تُہۍ کٔرِو انداز۔ پیغمبرن فرمووُس، مرحبا ٲسۍ نَے۔ خۄداوندِ کریٖمس چھِ دُنیاہس منٛز کینٛہہ کارکُن، کٲم کرن وٲلۍ۔ یہِ زنان چھے تِموٕے کارکُنو منٛز، یۄس زن خۄداین مقرر چھِ دُنیاہس منٛز کٔرمٕژ۔ رحمت امام صادق علیہ السلامن فرمو، تٔمۍ سٕے انسانس چھُ ایمان کٲمل، یُس زن پننٮ۪ن بچن تہٕ عیالس سۭتۍ آسہِ ماے تہٕ محبت زیادٕ زیادٕ۔ تُہۍ کٔرِو انداز۔ فرمووُن، یُس تہِ پننٮ۪ن بچن نِش آسہِ دوٗر روزان، پننٮ۪ن بچن سۭتۍ آسہِ نہٕ ماے تہٕ محبت کران، تٔمِس چھُنہٕ ایمان آسان۔ تُہۍ کٔرِو خیال، پیغمبر ییٚلہِ وَنہِ، أسۍ کم گٔے؟ کیازِ یہِ چھُ سنت الہی۔ پیغمبر فرماوان، سون سنت چھُ پننِس عیالس سۭتۍ ماے تہٕ محبت، لُکہٕ زنانن سۭتۍ نہٕ ماے تہٕ محبت۔ خۄدایس کھوٗژِن یِم زن پننِس عیالس چھِ أتھی تراوان تہٕ نامحرمن ہٕنٛدٮ۪ن دستارخانن پٮ۪ٹھ چھِ گژھان بیٚہنہِ۔ خۄدایس کھوٗژِن، ییٚلہِ غضبِ الہیس منٛز انسان گژھان چھُ، پتہٕ چھُ یِتھے پٲٹھۍ غضب یِوان، یِتھے پٲٹھۍ چھُ انسان پتہٕ نابوٗدی کُن گژھان۔ سعی کرن، انشاءاللہ تۄہہِ منٛز آسہِ نہٕ کانٛہہ، نہ آسہِ تِمو کوریو منٛز کانٛہہ یِمن زن ازدواج آسہِ آمُت کرنہٕ، تِم آسن نہٕ بیٚیہِ سُنٛد محبت دِلس منٛز تھاوان پننِس شوہرس بغٲر کٲنٛسہِ، بلکہِ تِم آسن پننِس شوہر سٕنٛز مطیع بنان۔ اگر نعوذ باللہ وۄنۍ أمۍ شوہرن أمِس ظُلم کوٚر، یہِ آسہِ تتھ ظُلمس پٮ۪ٹھ صبر کران تہٕ ولی زندگی آسہِ کران۔ پروردگار عالم أمِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ذٔریعہٕ اسہِ یہِ دِوان، بشارت دِوان، دپان چھُس، کوریا، اگر ژےٚ یہِ خاوند بد اخلاق ٲسی، بد صفت ٲسی، وۄنۍ چھی ژےٚ أمِس سۭتۍ ازدواج کوٚرمُت، ولی ژٕ بٲگراو أمِس سۭتۍ پنُن ماے تہٕ محبت، ژےٚ پیٚیہِ نہٕ کانٛہہ فرق، ژٕ گژھکھ راستہٕ گار، یہِ چھُ جہنمس گژھن وول یہِ، ژٕ گژھکھ راستہٕ گار، مگر ژےٚ دِیی خۄدا سُے اجر یُس زن پگاہ حضرت آسیہس، یۄس زن زنہِ فرعون ٲس، یُس تٔمِس پگاہ اجر عطا یی کرنہٕ، سُے یی أمِس کورِ اجر عطا کرنہٕ، یۄس زن پننہِ شوہر سٕنٛزِ بد اخلٲقی پٮ۪ٹھ آسہِ صبر کران تہٕ زندگی آسہِ ادامہٕ دِوان۔ گاہے چھُ آسان زنانہٕ بد اخلاق، شوہر چھُ آسان بِچور مظلوٗم۔ آ، فرماوان، اگر یہِ زنانہٕ بد اخلاق ٲس، شوہرن کٔر أمۍ سٕنٛزِ بد اخلٲقی پٮ۪ٹھ صبر تحمل تہٕ زندگی روٗد ادامہٕ دِوان۔ یُس زن پگاہ حضرت لوٗط پیغمبرس، حضرت نوح پیغمبرس، یِمن دۄن پیغمبرن آسہٕ زٕ زنانہٕ بد اخلاق، مگر یِمو کٔر تِمن دۄن سۭتۍ زندگی۔ ہاں، فرماوان، یُس تِمن پیغمبرن دۄن پگاہ اجر یی عطا کرنہٕ، سُے اجر یی عطا کرنہٕ أمِس مردس، یُس زن أمِس زنانہِ ہٕنٛزِ بد اخلٲقی پٮ۪ٹھ روزِ صبر کران تہٕ زندگی روزِ ادامہٕ دِوان۔ سعد بن معاذ، یُس زن اصحاب جناب رسول خدا صلی اللہ علیہ وسلم، ماجن، بیٚنٮ۪ن، کورٮ۪ن چھُس یِہوٚے گُزٲرِش کران تہٕ تۄہہِ بُزرگن تہِ چھُس یِہوٚے گُزٲرِش کران، یِم زن خانٛدر کٔرمٕتۍ چھِ۔ سعی کٔرِو، ماے تہٕ محبت سان کٔرِو زندگی۔ اگر کُنہِ ساتہٕ خۄدا نخواستہٕ پننِس عیالس سۭتۍ آسہِ گژھان تہِ تیزی، مگر بچن تھی ٲسۍزیو نہٕ اکھ أکِس وٕکٕر والان۔ یہِ چھو گُزٲرِش۔ حساس تریٖن موقعہٕ چھُ آسان۔ اگر ژےٚ زنانہِ چھے آسان نصیحت کرٕنۍ، بچس، ییٚلہِ بچس گوٚو دِنۍ رۄپیہِ 10، تَلہ ووٚنمَے زٕ ژٕ اَن حالس ہُتٮ۪تھ گنب ڈیٚبہِ، تَلہ ژۄچہِ وور کیٛاہ بہٕ اوسُس اَنُن، پتہٕ رَٹُن زنانہٕ، پتہٕ کرُس نصیحت۔ مگر یُتھُے بچہِ یی اسان گِنٛدان، زن نہٕ کِہیٖنۍ آسہِ گوٚمُت۔ ہاں، أمِس گژھِ نہٕ محسوٗس گژھُن یِمن بٲژن دۄن چھُ نیاے، کیٛازِ أمۍ سٕنٛدِس روحس پٮ۪ٹھ چھُ اثر پٮ۪وان، أمۍ سٕنٛدِ اثر پٮ۪وان۔ اگر وۄنۍ زنانہِ آسہِ خاوندس، کتن گژھِ نہٕ بچس تھی أمِس شور کرُن، یہِ گژھِ بچس کُنہِ پٲٹھۍ نٮ۪بر کڑُن، پتہٕ أمِس سۭتۍ کیٛاہ آسٮ۪س ونُن، کتن گژھِ نہٕ بچس۔ اگر ژےٚ بچس تھی أمِس زنانہِ بے احترٲمی کٔر یا زنانہِ کٔر بچس تھی شوہرس بے احترٲمی، یہِ بچہِ چھُ سورُے یاد رٹان، یہِ چھُ پتہٕ بے احترٲمی صحیح طریٖقس منٛز تۄہہِ دۄشوٕنۍ کران۔ کیٛازِ حٮ۪س تہٕ حساس چھُ۔ تُہۍ وٕچھِو اسلام کوتاہ حساس، پیغمبر اکرم صلی اللہ یاد دِوان، دپان ییٚلہِ ہا خانٛدر آسکھ کران، أمِس زنانہِ ٲسۍ زِ دپان، بہٕ کوتاہ چھُسَتھ ژٕ دوست تھاوان۔ أمِس چھنہٕ مرنہٕ کِس دمس تام تہِ یہِ کتھ سیٖنہٕ منٛزٕ پتہٕ نیران۔ کوتاہ تہِ دعویٰ گٔژھِن، مگر یہِ حساسیت چھُ اسلام پیغمبر اسہِ ہیٚچھناوان۔ أمِس آسہِ دپان، بہٕ کوتاہ چھُسَتھ ژٕ دوست تھاوان۔ یُتھُے ژٕ أمِس سۭتۍ دعویٰ چھُکھ کُنہِ ساتہٕ کران، یہِ دپان، أمۍ چھُنہ مےٚ ووٚنمُت، أمِس چھُ فوراً واپس یِوان۔ عجیٖب، خۄداوندِ کریٖمن کیٛاہ نظرِ عنایتھا تھوٚومُت اتھ اثرا أمۍ سٕنٛدِس دِلس منٛز۔ سعی کرٕنۍ، کوٗشِش کرٕنۍ أمِس ماے تہٕ محبتٕچ ضروٗرت۔ یہِ چھےٚ محبتٕچ بوٚچھ آسان۔ یوٗت ژٕ أمِس ماے تہٕ محبت روزکھ کران، تیوٗت روزِ یہِ چٲنۍ اطاعت کران۔ تہٕ أمِس زنانہِ پٮ۪ٹھ تہِ چھُ فریضہٕ، پننِس شوہرس گژھِ نہٕ کُنہِ ساتہٕ تہِ بُتھِ لگٕنۍ یا کُنہِ ساتہٕ تہِ خۄدا نخواستہٕ اِنکار کرٕنۍ۔ ییٚمہِ ساتہٕ تہِ سُہ أمِس سۭتۍ آسہِ یژھان خلوت کرٕنۍ، ییٚمہِ ساتہٕ تہِ سُہ آسہِ یژھان أمِس سۭتۍ نٮ۪بر گژھُن، کتن گژھِ نہٕ۔ یِم چھِ تِم حساس تریٖن مراحل یِم زن اسلامس منٛز اکہِ اکہِ اکھ اکھ بحث چھُ امیُک۔ الے چھُس خلاصہٕ بندی کران، یہِ چھُس ییٚٹھۍ پوٗٹھۍ حرف ونان یِم زن ضروٗرات چھِ سٲنِس جامعس منٛز۔ سعد بن معاذ چھُ اصحابِ پیغمبر آسان۔ ییٚلہِ پیغمبر أمۍ اصحابن وفات کوٚر، جبرائیل گوٚو نٲزِل، یا رسول اللہ صلی اللہ، فلٲنۍ اصحابن کوٚرُے وفات۔ خۄدا صٲب چھِ دپان، وۄتھ وَس جلدی گژھ تٔمۍ سُنٛد گرٕ، تٔمِس دیٛاناو غسل، کفن ولُس، جنازٕ کرُس، قبرِ ساوُن۔ بعضے علماء دپان پیغمبرن دیُت پانے غسل، بعضے دپان نہ، پیغمبر روٗد أتتھٕے، غسلس ییٚتٮ۪تھ پیغمبر، جنازٕ کوٚرُس پیغمبر، مگر قبرِ ساونس چھُنہٕ کٕہٕنۍ شک۔ تمام علماء چھِ دپان، یِم زن روایتہٕ موٗجوٗب، نہ، پیغمبرن سوو پانے قبرِ۔ تُہۍ کٔرِو انداز، جنازٕ کرِ رحمت للعالمین، قبرِ سایس پانے۔ حتیٰ روایتن منٛز چھُ آمُت، لحد تانۍ کٔر پانے محمد رسول اللہ دستِ مبارکو سۭتۍ بنٛد۔ وۄنۍ کوتاہ ناز گژھِ کرٕنۍ یہِ موج أمِس پٮ۪ٹھ، یا پیغمبرن۔ ییٚتہِ چھُ کران اَسہِ آغہٕ صٲب یا مولوی صٲب اعتقٲدی اَسہِ مسلہٕ۔ ہاں، اَسہِ چھِ یِمن گرن سۭتۍ اعتقادات، اگر یِہُنٛد کانٛہہ بچہٕ تہِ یِیہِ کٲنٛسہِ جنازٕ کرِ، اَسہِ چھُ باسان اَمے ساتہٕ بہشتس ووت یہِ، وۄنۍ چھَنہٕ أمِس، ہاں، أمِس منٛگن نہٕ حساب کِتاب۔ یہِ چھُنہ اعتقٲدی منٛز، اَتھ کیٛاہ، اَتٮ۪تھ چھَنہٕ اَژنٕچ ضروٗرت، یہِ چھُ اعتقاد پَنُن پَنُن۔ ہتا یہِ تہِ چھُ رٮ۪وایتَن منٛز، یوٗت تقویٰ پرہیزگار آسہِ، تخفیٖف چھُ گژھان، اَتھ چھُنہٕ کٕہٕنۍ شک۔ پَتہٕ ییٚلہِ سید آسہِ، پَتہٕ ییٚلہِ عٲلِم آسہِ، پَتہٕ ییٚلہِ تقویٰ آسٮ۪س، اَصلَن حد چھُ رَژھِ ہن رَژھِ ہن ہُران۔ تہٕ یہِ چھُ اَسہِ اعتقاد، وۄنۍ چھَنہٕ أمِس، یہِ گوٚو بہشتَس یورَے۔ وۄنۍ ییٚتٮ۪تھ رحمت للعالمیٖنَس ہیوٗ پیغمبر آسہِ، پانَے کفن کَرِ، دفن وَلٮ۪س، پَتہٕ لحد تام کَرِ بنٛد، جنازٕ کَرٮ۪س۔ یُتھُے وۄنۍ جنازٕ قبر کٔرٕکھ بنٛد تہٕ أمِس سعدس آیہِ موج قبرِ پٮ۪ٹھ، دوٚپنَس، "یا سعد، ہنیئا لک الجنہ، ہے سعدا، جنت ٲسۍ نہٕ چانہِ باپتھ مُبارک۔" پیغمبرس گوٚو رنٛگس تغیٖر، عجیٖب حالت گٔے۔ دوٚپنَس، "سعد سٕنٛزِ موجی، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ جنت ٲسۍ نَے مُبارک؟" "یا رسول اللہ، وَنس نا، ژےٚ ہیوٗ رحمت للعالمین، ژےٚ ہیوٗ کٲیناتُک اولین کٲیناتُک انسان، تمامن پیغمبرن ہُنٛد سردار، جنازٕ کرٮ۪س، کفن ولٮ۪س، دفن کرٮ۪س، ونس نا جنت ٲسۍ نَے مُبارک۔" دوٚپنَس، یہِ اوس گاہ گاہے پننِس عیالس اذیت کران، اخلاقی بد اوس کران، أمِس چھُ وٕنکیٚنس قبرِ ہُنٛد فشار چلان۔ تۄہہِ کران خیال؟ خۄدا صٲبَس نِش ما چھُ رِشتہٕ کانٛہہ؟ تَتٮ۪تھ چھُ قانوٗن الٰہی، "ان اکرمکم عند اللہ اتقاکم"۔ ییٚمِس منٛز تہِ تقویٰ تہٕ پرہیزگٲری آسہِ، خواہ سۄ زنان آسہِ یا مرد آسہِ۔ زنانہِ چھِ پنٕنۍ حقوٗق، تٔمِس پزن پننٮ۪ن حقوٗقن ہُنٛد رعایت کرُن۔ مردس چھِ پنٕنۍ حقوٗق، تٔمِس پزِ تِمن ہُنٛد رعایت۔ تٔمِس پزِ نہٕ تِہنٛدٮ۪ن حقوٗقن ضایع کرٕنۍ، تتھ چھُس پگاہ جواب دیُن۔ اگر بد اخلٲقی کٔرٕن، زنانہِ کٔر یا مردن، اتھ چھُس خۄدایس نِش پگاہ جواب دیُن۔ اتھ چھُ فشارِ قبر۔ فشارِ قبرس متعلق آو حضرت صادق علیہ السلامس فرماونہٕ، عرض کرنہٕ، "مولا، فشار کیٛاہ گوٚو قبرِ ہُنٛد؟" دوٚپُن، "قبر چھِ چیٖرٕ رژھِ ہنا دِوان، ماجہِ ہُنٛد چومُت دۄد چھُ نمو کِنۍ نیران۔" یہِ چھُ فشار۔ یہِ ترِ نہٕ وٕنکیٚنس یہِ کتھ فکرِ، یہِ ترِ تمے ساتہٕ فکرِ، اگر نہٕ پروردگار عالمین پننہِ رحمتٕچ تہٕ کرامتٕچ نظر کرِ۔ سعی کٔرِو، اگر کُنہِ ساتہٕ ناراض تہِ ٲسِو گژھان، زہرٕ پیالہٕ ٲسِو چٮ۪وان، ولے بد اخلٲقی ٲسۍزیو نہٕ کران۔ زنانہِ تہِ چھُ یِہوٚے وصیت کران تہٕ تۄہہِ بُزرگن تہِ چھُس کران، سعی کٔرِو ماے تہٕ محبت سان۔ زندگی ہٕنٛدۍ کٔژ تام دۄہ چھِ، یِم کٔڑِو بڑٕ ماے تہٕ محبت سان۔ سعی کٔرِو، اگر کُنہِ ساتہٕ غلطی چھےٚ گٔمٕژ پننہِ پانہٕ ؤنۍ عیالس، ماے تہٕ محبت سان دَپُس، "غلطی چھےٚ گٔمٕژ، فلٲنۍ دۄہ چھُکھ ووٚنمُت ژےٚ تیز، بخشٲیِش تھٲیزِ۔" اکھ أکِس کٔرِو بخشٲیِش ییٚتھۍ دُنیاہَس منٛز۔ پتہٕ چھُ سخت تتھ دُنیاہَس منٛز، تتہِ چھُنہٕ پتہٕ ییٖتِس کال نہٕ یہِ بخشس، تیٖتِس کالس چھُنہٕ مُمکِنٕے گژھان۔ توے فرمو جناب رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن، "من السعادة المرأة الزوجة الصالحة"، مردٕ سٕنٛز بہتریٖن سعادت چھےٚ دُنیاہَس منٛز اگر زنانہٕ صالح آسٮ۪س، اگر زنانہٕ نیک آسٮ۪س۔ یہِ چھےٚ أمِس مردٕ سٕنٛدِ باپتھ بہتریٖن سعادت۔ انشاءاللہ سعی کرو، اتھ دِمو صُبحس بیٚیہِ ادامہٕ، کیازِ پگاہ شامنس چھُ حضرت ابوالفضل العباس علیہ السلام تہٕ والسلام سٕنٛدۍ فضٲیِل آسان، تہٕ تٔمۍ سٕنٛزِ ماجہِ ہٕنٛز تہِ کرو أتھۍ منٛز ذِکِر، تہٕ أتھۍ منٛز کرو امیُک اختتام۔ صُبحس یُس زن ازدواجی زندگی چھےٚ، اَمِکۍ باقٕے یِم زن لنجہِ شاخ چھِ، تتھ پٮ۪ٹھ کرو صُبحس انشاءاللہ مختصراً کینٛہہ کلمات بیٚیہِ عرض۔ ولی یہِ اکھ روایت کرٕ جناب رحمت للعالمین صلی اللہ علیہ وآلہ، اگر یہِ کوٗر پننِس شوہر سٕنٛز مطیع بنہِ، خۄداوند کریٖم چھُ أمۍ سٕنٛدِ مطیع آسنہٕ کہِ ذٔریعہٕ أمۍ سٕنٛدِس مٲلِس ماجہِ تمامو گۄنہو نِش عفو کران۔ تُہۍ وٕچھِو روایت، رحمت للعالمین صلی اللہ علیہ وسلم ہمسایہِ اکھ انصار، ییٚمِسٕے انصارس پیوٚو گژھُن سفرس، أمۍ تھوٚو زنانہِ ؤنِتھ، دوٚپنس، "اے، مےٚ چھُے گژھُن سفرس دۄن ترٛٮ۪ن دۄہن ہٕنٛدِ باپتھ، مگر ییٖتِس کال نہٕ بہٕ سفرٕ پٮ۪ٹھ یِمے، تیٖتِس کالس چھُے نہٕ میون اجازت گرِ نیرنس۔" ییٚلہِ یہِ درٛاو صُبحٲے 4 بجے، أمِس کورِ ووت پیغام، "کوریا، مول چھُے سخت بٮ۪مار۔ أمِس چھُ شوہرن شرط کوٚرمُت، ییٖتِس کالس نہٕ بہٕ یِمے، تیٖتِس کالس نیٖرزِ نہٕ۔" أمِس ٲس کنیٖز اَتٮ۪تھ، داے یۄس أسۍ وَنان چھِ، کنیٖز۔ أمۍ کوٚر أمِس کنیٖزِ امر، دوٚپنَس، "تُلے ژٕ گژھ رحمت للعالمین صلی اللہ علیہ وسلمس، دَپُس، انصار فلٲنۍ چھُ گوٚمُت سفرس، أمِس چھےٚ زنانہٕ، أمۍ چھُ زنانہِ ووٚنمُت، ییٖتِس کال نہٕ بہٕ سفرٕ پٮ۪ٹھ یِمے، تیٖتِس کالس چھُے نہٕ میون اجازت کینٛہہ۔ وۄنۍ چھُ بابہٕ صٲب بٮ۪مار گوٚمُت، دَپان، سخت بٮ۪مار، مےٚ چھا اجازت، بہٕ گژھٕ ہاو خبرِ؟" یہِ کنیٖز گٔے، "یا رسول اللہ، ییٚمِس ہمسایہِ زنانہِ حض ووٚن یِتھ پٲٹھۍ، تُہۍ کیٛاہ چھِو وَنان؟" پیغمبرن فرموس، "کیٛاہ چھُس خاوندن ووٚنمُت؟ خاوند چھُس نا گرِ؟" "نہ حض یا رسول اللہ، سُہ حض صُبحٲے سفرس گوٚمُت، دوٚپنس، دۄیہِ ترٛیٚیہِ دۄہہِ یِمے بہٕ، تِمن تیٖتِس کالس نیٖرزِ نہٕ گرِ نٮ۪بر، میون اجازت چھُے نہٕ۔" "یا رسول اللہ، وۄنۍ حض چھُس مول بٮ۪مار گوٚمُت، وۄنۍ ؤنۍتو تُہۍ۔" پیغمبرن فرموس، أمِس پزِ شوہر سٕنٛدسٕے وننس پٮ۪ٹھ عمل۔ تُہۍ کٔرِو انداز۔ پیغمبرن تہِ دیُت نہٕ اجازت بابہٕ صٲبس خبرِ گژھنس۔ تٲریٖخ لیکھان، صبح ییٚلہِ پھوٚل، بابہٕ صٲب موٗد۔ أمِس کورِ ووت، وَلہٕ سا وۄنۍ بُتھ وٕچھہَس نا۔ أمۍ سوٗز بیٚیہِ پیغام جنابِ پیغمبرس، یِہوٚے کنیز۔ پیغمبرن فرمووُس، کیٛاہ چھُس خاندان؟ دوٚپنَس، تٔمۍ حظ چھُس ووٚنمُت، ییٖتِس کال نہٕ بہٕ یِمَے، میون اجازت چھُے نہٕ۔ دوٚپنَس، دَپُس، پنٛنِسٕے شوہر سٕنٛدِس اجازتسٕے پٮ۪ٹھ گٔے عمل۔ پیغمبرن اجازت تہِ دِژ، یعنی رحمت للعالمین چھُ مٲلِک قٲدِر، یہِ ہیٚکہِ اجازت دِتھ، ولایتہٕ کہِ مرتبہٕ۔ مگر پیغمبرن دیُت اَسہِ یاد، یِمن کورٮ۪ن یاد دِوان، دوٚپنکھ، نہ، ییٖتِس کالس نہٕ شوہر اجازت دِیو، تیٖتِس کالس نیٖزِ۔ کیازِ؟ رٮ۪وایتن منٛز چھُ آمُت، یۄس تہِ زنانہٕ شوہر سٕنٛدِ اجازتہٕ بغٲر گرِ نیرِ، یِم تہِ آسمانس منٛز ملک چھِ، یپٲرۍ کُلۍ کٔٹۍ، یپٲرۍ یہِ پکان روزِ، تِم سٲری چھِ أمۍ سٕنٛدِ باپتھ توٚتام لعنت کران، حتیٰ یرجع الیہا، یوٚتام یہِ واپس گرٕ چھِ پھیران۔ کیازِ؟ خاوندٕ سٕنٛدِ اجازتہٕ بغٲر۔ أمۍ کورِ تہِ کوٚر أتھۍ پٮ۪ٹھ، دوٚپُن، ییٚلہِ نہٕ پیغمبرن دِژ، دوٚپنکھ، گٔژھِو کٔرِوُن وۄنۍ بابہٕ دفن، وَلہ وۄنۍ کرو قیامتہٕ دۄہ مُلاقات۔ کٔنۍ تھٲوٕن وٲنٛجہِ، ہاں، منٛزٕ گٔے۔ ییٚلہِ وۄنۍ یہِ بٔڈرٲیِتھ آے اورٕ، یہِ کوٚرُکھ دفن وفن۔ جبرائیل گوٚو نٲظِر، یا رسول اللہ صٲب، خۄدا چھُے سلام تہٕ دروٗد ونان، أمِس کورِ سوز پیغام۔ مےٚ کیٛاہ سا پیغام چھُ سوزُن جبرائیل؟ دوٚپُس، خۄدا صٲب چھُے ونان، یۄس ژےٚ پننِس شوہر سٕنٛدِس وننس پٮ۪ٹھ عمل کٔرٕتھ، یِم تہِ چٲنِس مٲلِس ماجہِ گۄناہ ٲسۍ تہٕ بیٚیہِ ژےٚ گۄناہ ٲسی، خۄداوندِ کریٖمن کوٚرُے چانہِ امہِ اطاعت کرنہٕ سۭتۍ تمامن گۄناہن گُزران۔ محمد، محمد۔ سعی کرن یِم ماجہِ، یِم آسن نہٕ قطعاً پننِس شوہر سٕنٛدِ اجازتہٕ بغٲر بازر گژھان، قطعاً آسن نہٕ مجالسن گژھان، مگر کینٛژن جاین ہٮ۪کن یِم شوہر سٕنٛدِ اجازتہٕ بغٲر نیٖرِتھ۔ اگر حج وٲجِب آسہِ، حج وٲجِب آسہِ، اگر شوہر آسٮ۪س نہٕ دِوان حجس گژھنہٕ، یہِ ہیٚکہِ حجس شوہر سٕنٛدِ اجازتہٕ بغٲر گٔژھِتھ، کیازِ سُہ چھُ امرِ الہی۔ شوہر دپٮ۪س روزٕ مہٕ تھاو، یہِ ہیٚکہِ روزدر روٗزِتھ، شوہر نا۔ اتٮ۪تھ چھنہٕ أمِس شوہر سٕنٛز اطاعت وٲجِب۔ ییٚتٮ۪تھ امرِ الہی آسہِ، تتٮ۪تھ گوٚو گۄڈٕ امرِ الہی، پتہٕ گوٚو شوہر۔ نہ، ییٚتٮ۪تھ مستحب آسہِ کار، ہاں، مستحب روزٕ زن دپہِ زنانہٕ بہٕ تھاوٕ، امہِ سۭتۍ ہیٚکہِ شوہر سُنٛد حق ضایع گٔژھِتھ۔ أمِس چھنہٕ تِم روزٕ صحیح زنانہِ کینٛہہ، اگر یہِ مستحب روزٕ تھاوِ۔ نہ، یِم وٲجِب آسنس، وٲجِبس منٛز ہیٚکٮ۪س نہٕ قطعاً تہِ شوہر مجبوٗر کٔرِتھ، مگر مستحبس منٛز چھُس نہٕ جٲیِز، بدونِ شوہر سٕنٛدِ اجازتہٕ بغٲر ہیٚکہِ نہٕ یہِ روزٕ تھٲیِتھ۔ یعنی الگ الگ باب چھِ، الگ الگ لنجہِ چھِ، انشاءاللہ باقیس پٮ۪ٹھ کرو صُبحس گفتگو۔ وۄنۍ کرو زٕ ترٛےٚ کلمہٕ، کیازِ آز چھُو تُہۍ حضرت قاسم علیہ السلام تہٕ والسلام سٕنٛدِ باپتھ جمع گٔمٕتۍ، کیازِ جوان چھِ، رٮ۪وایتن منٛز تہِ چھُ آمُت، حالا وۄنۍ چھُ اختلافِ نظر، آیا خانٛدر گوٚوا حضرت قاسمس نہ گوٚوا، حالا اختلاف چھُ، بہتر گوٚو یِم زن وٕنکیٚنٕکۍ محققیٖن چھِ، تِم چھِنہٕ یہِ قبوٗل کران کینٛہہ، ولی کتابن منٛز چھُ آمُت، کتابن منٛز چھُ آمُت، عقد ہسا گوٚو، مگر وٕنکیٚنٕکۍ محققیٖن چھِنہٕ یہِ قبوٗل کران، دپان یہِ حظ چھِ ضعیف رٮ۪وایت۔ پتہٕ چھِ تِم سند تہِ دِوان، یہِ کتٮ۪تھ چھِ گٔمٕژ، کٔمۍ صاحبِ کتابن چھِ لیٚچھمٕژ۔ سُہ اوس گاہے سنی برادری نِش گژھان، تِمن اوس دپان بہٕ چھُسو سنی، شیعہ نِش اوس واتان، دپان اوسُکھ بہٕ چھُسو شیعہ۔ امہِ حسنِ مجتبیٰ علیہ السلام تہٕ والسلام سٕنٛدۍ ٲسۍ شےٚ نیٚچی کربلاہس منٛز، شےٚ نیٚچی۔ پانٛژھ گٔے قۄربان امام حسینس دیٖنس، اکھ بچو، یس ناو چھُ حسن مثنیٰ رضوان اللہ تعالیٰ علیہ۔ یہِ تہِ اوس کربلا، یہِ اوس 22 وُہُر، ساروی کھۄتہٕ بوٚڑ نیٚچوٗ اوس امام حسن مجتبیٰ علیہ السلامس حسن مثنیٰ۔ یس مہرِنہِ سۭتۍ تُہۍ ونان چھِو خانٛدر حضرت قاسمس، تس اوس أمۍ سٕے سۭتۍ آمُت کرنہٕ، حسن مثنیٰ سۭتۍ۔ یہِ چھُ تمامن تٲریٖخن منٛز، یہِ چھُنہٕ أزِچ رٮ۪وایت کینٛہہ، برٛونٛہمٮ۪ن کِتابن منٛز تہِ تہٕ یِمن کِتابن۔ مےٚ توٚر نہٕ فِکرِ یہِ بیٛاکھ فاطمہ کتہِ آیہِ تہٕ کس آو تٔمِس حضرت قاسمس سۭتۍ عقد کرنہٕ، تہِ چھُنہٕ وٕنکیٚنٕکۍ محققیٖن اصلاً قبوٗلٕے کران۔ حضرت شیخ رحمۃ اللہ علیہ، یِم زن آغہٕ خاندان اوس زیادٕ شیخ سٕنٛز مجلس پران، سُہ تہِ دپان اتھ منٛز چھُ اختلاف، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے، اتھ منٛز چھُ اختلاف۔ بعضے علماء ہٕنٛز نظر ہسا ٲس، نسا أمِس تہِ ہسا آو ازدواج کرنہٕ، کیازِ امہِ سۭتۍ چھےٚ انسانس عمر ہُران۔ ازدواج کرنہٕ سۭتۍ چھِ، یِتھ پٲٹھۍ حضرت عیسیٰ علیہ السلام یا حضرت داوٗد سُنٛد، اگر نہٕ مےٚ اشتباہ چھُ، حضرت عیسیٰ یا حضرت داوٗد سٕنٛدِ زمانس منٛز اکثر ٲسۍ ملٲیِک یِوان حضرت عزرائیل یِمن نِش۔ پتہٕ اوس حضرت داوٗدس یا حضرت عیسیٰ ہس نِش، مے چھُ اشتباہ کُس پیغمبر اوس، پتہٕ اوس بِہِتھ جوان اکھ أمِس نِش دٔچھِنہِ طرفہٕ۔ حضرت عزرائیل چھِ أمِس تھلہِ تھلہِ وٕچھان۔ أمۍ کوٚر جوانن پیغمبرس، ییٚلہِ حضرت عزرائیل درٛاو، دوٚپُس، مےٚ کیٛاہ حظ باسیو، حضرت عزرائیل اوس مےٚ وٕچھان، یہِ کیٛاہ حظ مےٚ باسان؟ تہٕ دوٚپنَس، اہن، مےٚ تہِ باسیو کیٛاہ تانٮ۪تھ، تہٕ وَلہٕ بہٕ کَرٕ معلوٗم، کانٛہہ غم چھُنہٕ۔ صُبحَس آو بیٚیہِ تہٕ حضرت عزرائیل دوٚپنَس، أمِس حظ چھُ وٲنٛس کَمٕے، أمِس چھُ جلدی کَڑُن یہِ ہسا یہِ زُو، تہٕ تَوَے اوسُس أمِس تھلہِ تھلہِ وٕچھان، کَتٮ۪تھ چھُ أمۍ سُنٛد، کَتھ جایہِ چھُ کَڑُن۔ حضرت داوٗدَن یا حضرت عیٖسیٰ علیہ السلامَن۔ أمۍ ووٚن جوانَس، دوٚپنَس، گژھ خانٛدر کر۔ دوٚپنَس، نہ حظ، اکھ مے چھُ مَرُن۔ دوٚپنَس، ژےٚ دوٚپُے نا ژٕ ژھٕن خانٛدر کٔرِتھ۔ یہِ گوٚو تہٕ أمۍ کوٚر خانٛدر۔ دوٚپنَس، گژھ، بہٕ دِمے چِٹھۍ، فلٲنۍ گرس چھے کوٗر، تٔمِس دَپ، بہٕ سوٗزُس حضرت داوٗدن یا حضرت عیٖسیٰ۔ مۄخصر، یہِ گوٚو چِٹھۍ ہٮ۪تھ، تَتہِ وٕچھ تٔمۍ، دوٚپنَس، ہے جناب، پیغمبر سٕنٛدِ، مےٚ چھُ قبوٗل تہٕ ژھٕنَس خانٛدر کٔرِتھ۔ پگاہ آو یہِ بیٚیہِ۔ یہِ چھُ یِوان ہفتہٕ، حضرت عزرائیل تہِ چھُنہٕ نوٚنا ووٚنا۔ منٛزٕ گوٚو رٮ۪تھا، حضرت عزرائیل آو تہٕ أمۍ چھُنہ أمِس ووٚنمُت پیغمبرس۔ دوٚپنَس، ژےٚ وَنیوتھ کیٛاہ تام؟ دوٚپنَس، یُتھُے أمۍ ازدواج کوٚر، خۄدا صٲبَن دوٚپ، 30 ؤری کٔرٕس وٲنٛس بیٚیہِ عطا۔ پتہٕ چھِ علماو یِہوٚے تحلیٖل کٔر۔ مُمکِن چھُ حضرت سید الشہداء امام حسینن تہِ ما آسہِ ہے یِہوٚے، یعنی یہِ چھُ تحلیٖل، یہِ چھُنہٕ، یعنی تُہۍ دٔپِو سند کینٛہہ، یہِ چھِ تحلیٖل کٔرمٕژ، اَمہِ سۭتۍ بَڑِ وٲنٛس۔ حالا جناب حسن مجتبیٰ علیہ السلام سٕنٛدۍ فرزند چھِ شےٚ کربلاہَس منٛز۔ حسن مثنیٰ چھُ 22 وُہُر، یُس زَن ساروی کھۄتہٕ بوٚڑ اوس۔ تٔمِس پتہٕ اوس احمد بن حسن، تٔمِس پتہٕ اوس احمد بن حسن، یُس زَن 19 وُہُر اوس۔ تٔمِس پتہٕ اوس عمر عبداللہ ابن اکبر ابن حسن، یہِ اوس 16 وُہُر۔ عمر بن حسن بن عبداللہ، یہِ اوس 15 وُہُر۔ عبداللہ اصغر، یُس زَن 11 وُہُر اوس، تہٕ حضرت قاسم، یُس زَن 14مِس ؤریَس منٛز، 13 ؤری اوس تمام، تہٕ 14مِس ؤریَس منٛز اوس۔ یِم پانٛژھ بٲے بارٕنۍ گٔے سٲری کربلاہَس منٛز شہیٖد، مگر حسن مثنی یوتن بچو۔ یہِ تہِ گوٚو کربلاہَس منٛز۔ تٲریٖخ چھُ لیکھان، 18 زخم آے أمِس، 18 زخم۔ أمۍ تہِ کوٚر امام حسینس آلو۔ امام حسین گوٚو، أمۍ اوٚن یہِ، یہِ تھووُن یِمنٕے شہداہن سۭتۍ، یِم شہیٖد، ہاں، لتہٕ پتہٕ گٔے، یِم ٲسۍ سٲری دِوان امام حسینس آلو، پتہٕ اوس امام حسین انان۔ یہِ بچہِ تہِ اوٚنُن۔ مگر ییٚلہِ 11 محرم ووت، یہِ اوس جوان، 22 وُہر جوان، 18 زخم ٲسۍ أمِس۔ دپان، أمۍ سٕنٛدِ بدنہٕ منٛز تہِ درٛاو خوٗن۔ ییٚلہِ 11مہِ صُبحس آے ابن زیاد سٕنٛز لشکر أمِس سر ژٹنہِ کربلاہس منٛز، سر ژٹنہِ آے، مگر أمِس وٕچھُکھ زُو کھسان تہٕ وسان، حسن مثنیٰ ہس۔ 11مِس تانٮ۪تھ اوس یہِ زُو کھسان تہٕ وسان۔ أمِس ٲس کوفٕچ موج، کوفہٕ کیو لُکو، کوفٕچ قبیٖلٕچ۔ تِمو وٕچھ، یہِ چھُ سانہِ کورِ ہُنٛد نیٚچوٗ۔ تِمو دیُت نہٕ، تِمو ؤژھ پانہٕ ؤنۍ ابن سعدس سٕنٛزِ لشکرِ منٛز گٔے خلل پٲدٕ۔ ابن سعدس پٮ۪ٹھ پیوٚو اثر۔ کیٛاہ دٔلیٖل؟ عمر ابن سعدہ کیٛاہ دٔلیٖل؟ دوٚپہس، یہِ چھُ جوان، یہِ چھُ امام حسینہِ لشکرِ ہُنٛد۔ أسۍ کپٲرۍ پکناوون یہِ؟ أمِس چھُ زُو وُنہِ کھسان، مگر یِم چھِنہٕ دِوان۔ دوٚپنکھ، تۄہہِ کیٛاہ واتیو؟ دوٚپہس، یہِ چھُ سانہِ خاندانٕچ چھِ أمِس موج۔ أمِس چھُ وُنہِ زُو کھسان وسان۔ أسۍ دَپو نہٕ تُہۍ کٔرِو أمِس سۭتۍ، أسۍ تُلون یہِ پانے۔ مگر أسۍ دِمو نہٕ أمِس سر ژٹنہٕ وۄنۍ۔ تۄہہِ اوسوٕ امام حسینس سۭتۍ، ژٔٹوس سر۔ تۄہہِ اوسوٕ باقین حالا باقین تہٕ، مگر یہِ چھُ زِندٕ، أسۍ دِمو نہٕ ژٹنہٕ۔ یہِ بچہِ تُلُکھ پتہٕ۔ دۄن گُرٮ۪ن پٮ۪ٹھ آو، تٲریٖخ لیکھان، دۄن گُرٮ۪ن پٮ۪ٹھ واتنووُکھ یہِ کوفہٕ۔ 8 رٮ۪تن کوٚر أمِس ماجہِ قبیٖلن علاج۔ 8 رٮ۪تن۔ أمۍ وٕچھ نہٕ شام وام کینٛہہ۔ 8 رٮ۪تۍ آو یہِ مدیٖنہٕ واپس۔ تہٕ أمۍ سُنٛدُے نسل چھُ حسن مجتبیٰ سٕنٛدیو اولادو منٛز۔ یہِ چھُ تٲریٖخ۔ یعنی یِہوٚے یوت بچہِ بچو کربلہٕکیو شہیٖدو منٛزٕ حسن مجتبیٰ سٕنٛدِ خاندان منٛز۔ شےٚ فرزند ٲسِس، پانٛژھ گٔے قربان کربلاہسٕے منٛز، تہٕ اکھ بچو یُس زن حسن مثنیٰ چھُ، ییٚمِس زن محققیٖن چھِ ونان أمِس اوس فاطمہ سلام اللہ علیہا سۭتۍ آمُت عقد کرنہٕ۔ وۄنۍ چھُ امام حسن مجتبیٰ سُنٛد یہِ 13 وُہر جوان۔ شبِ عاشورہ آے سارنٕے، شبِ عاشورہ سارنٕے ہُنٛد لسٹ آو پرنہٕ۔ یہِ زن تُہۍ وٕچھان چھِو، یہِ تُہۍ بوزان چھِو اولہٕ پٮ۪ٹھ، یہِ گوٚو سورُے صبحِ عاشورہ پٮ۪ٹھ تا ظہرِ عاشورہس تام۔ وۄنۍ کٔر علماو حصہٕ بندی، دوٚپُکھ، اَکہِ دۄہ ٲسِو أکۍ سٕنٛز ذِکِر کران، بیٚیہِ دۄہ بیٚیہِ سٕنٛز، بیٚیہِ دۄہ بیٚیہِ سٕنٛز۔ اَکے دۄہ نہ ہیٚکِو نہٕ سارنٕے ہٕنٛز ذِکِر کٔرِتھ۔ اگر کلاسہٕ 15 چھُو، 15 دۄہن کٔرِو 15 ہُنٛد ذِکِر بیان، تاکہِ لوٗکھ تہِ آسن استفادٕ کران تہٕ یِہُنٛد حق تہِ آسہِ نسبتاً أڑہنا نکھٕ۔ نتہٕ کتہِ ہٮ۪کو أسۍ سورُے بیان کٔرِتھ؟ یِم جوان دپان، ظاہرے اوس أزۍ آمُت حسن مجتبیٰ سُنٛد نیٚچوٗ مارنہٕ مہراز، پگاہ اوس ما؟ نہ، یہِ چھُ وۄنۍ علماہو دوٚپمُت، کمہِ دۄہ کُس شب پٔرِو، تاکہِ لُکن تہِ روزِ ذہن آمادٕ۔ تہٕ نتہٕ چھُ یہِ صرف 10مہِ عاشورہ صبح پھۄلنہٕ پٮ۪ٹھ 1 بجہِ تام تمام گوٚمُت سورُے۔ یہِ تُہۍ بوزان چھِو یتھ ؤریس یا رٮ۪تس، یہِ سورُے کٔژن تام گٲنٛٹن منٛز گوٚمُت۔ یِہوٚے حسن مجتبیٰ سُنٛد نیٚچوٗ ییٚمہِ ساتہٕ شامنس آو لسٹ پرنہٕ، أمۍ سُنٛد ناو آو نہٕ پرنہٕ کینٛہہ۔ أمۍ سُنٛد ناو آو نہٕ وَننَے۔ یہِ آو خدمتِ چچہِ باب امام حسین علیہ السلام۔ دوٚپنَس، "چچہِ بابا، اگر سارنٕے شہیٖدَن ہُنٛد ناو پوٚرُتھ، میون ناو کیٛازِ چھُ؟" امام حسین علیہ السلام چھُ سوال کران، فرماوان چھِس، "کیف الموت عندک؟" تُہۍ وٕچھِو، امیر المومنین سٕنٛدِ فرزندن ہُنٛد فرزند، یہِ تہِ نا برابر مثلِ تِتھُے، یِتھ پٲٹھۍ امیر المومنین فرماوان، بہٕ چھُس تیوٗت دوست تھاوان موت، یِتھ پٲٹھۍ لۄکُٹ بچہِ ماجہِ ہٕنٛزِ پِستان چھُ دوست تھاوان، یِتھے پٲٹھۍ چھُس بہٕ موتس دوست تھاوان۔ حضرت عزرائیل کر یی مےٚ تہٕ مےٚ نِیہِ۔ ہاں، حسن مجتبیٰ سٕنٛدِ نیٚچوِس تہِ نا برابر بٕڈِ بب سٕنٛزٕے سۄے، ہاں، خصلت، خوٗنس منٛز غٲرت، ہمت۔ دوٚپنس، "کیف الموت عندک؟" گوٚبریا، ژےٚ کیُتھ چھی، کیُتھ باسان چھی موت؟ عرض کوٚرُن، "احلیٰ من العسل"، ماچھِ کھۄتہٕ زیادٕ میوٗٹھ۔ تُہۍ کٔرِو انداز، یہِ گژھِ آسُن ایمان انسانس اتھ موتس پٮ۪ٹھ کہِ پتہٕ ترٮ۪س فکرِ، یہِ چھا ماچھِ کھۄتہٕ میوٗٹھ کِنہٕ ماچھِ کھۄتہٕ چھُ ٹیوٚٹھ۔ ہاں۔ گوٚو، یِم تہِ با ایمان لوٗکھ چھِ آسان، یِم چھِ موتس یورے گژھان، دپان چھِس، "أسۍ چھِ حٲضِر۔" کیازِ؟ یِہٕنٛز عمل چھِ صاف آسان، یِہُنٛد کردار چھُ صاف آسان، یِہُنٛد، ہاں، نامۂ اعمال چھُ صاف آسان۔ ییٚمہِ ساتہٕ تہِ حضرت عزرائیل یژھان چھُ، تمہِ ساتہٕ چھِ یِم حٲضِر آسان۔ امام حسین علیہ السلام تہٕ وسلامن کٔر خاموشی اختیار۔ امہِ پتہٕ ووت صبحُک وقت۔ صبحس ییٚلہِ سٲری اکہِ اکہِ گٔے شہیٖد، تمام گٔے شہیٖد۔ اصحاب چھِ کالہٕ ونان، "ہے، ہیسا کٔرۍزیو، یہِ نا بنی ہاشم ترٛٲیوُکھ برونٛہہ۔ بنی ہاشم چھِ الگ میٖٹِنٛگ کران، یہِ نا اصحاب ترٛٲیوُکھ برونٛہہ، أسی کرو پنُن پان فدا۔" مگر اصحابو دوٚپ، "نہ، ییٖتِس کالس أسۍ چھِ، توٚتام دِمو نہٕ أسۍ امامتس پٮ۪ٹھ اتھٕ ترٛاونہٕ۔ ییٚلہِ أسۍ مرو، پتہٕ چھُ اختیار تۄہہِ۔" یِمو کوٚر خۄداوندِ کریٖمس سۭتۍ پنُن کارٕبار شروٗع۔ ییٚلہِ سٲری اصحاب گٔے، گۄڈٕنیُک شہیٖد چھُ کربلہٕکیو اہلِ بیتن خاندان منٛز حضرت علی اکبر علیہ السلام، ییٚمِس امام حسینن فرمو، "پوٚترا، بہٕ اوسَے أدۍ پٮ۪ٹھ ژےٚ پرٛاران، تاخیٖر کیٛازِ کوٚرُتھ؟" تُہۍ کٔرِو انداز، ژیر کیٛازِ گوٚو؟ بہٕ ژےٚ اوسَے پرٛاران۔ گۄڈٕنیُک شہیٖد۔ وۄنۍ ییٚلہِ سٲری گٔے شہیٖد، حضرت عباس علیہ السلام یوت چھُ ٲخری شہیٖد، یہِ زَن تٲریٖخس نقل چھُ آمُت کرنہٕ۔ تَمِچ علت چھکھ بیان کٔرمٕژ، کیٛازِ بیٚنٮ۪ن کورٮ۪ن ٲس اکھ ہمت آسان حضرت عباسٕنۍ۔ ییٚلہِ کانٛہہ شہیٖد اوس گژھان، یِمن ٲس پٮ۪وان نظر، ہا، عباس علی چھُ اَسہِ وُنہِ زِندَے، اَسہِ چھُنہٕ پرواے کینٛہہ، کیٛازِ أمۍ سٕنٛز ہمت ٲس۔ تَمہِ موٗجوٗبن ٲسۍ سٲری آسان استاد، پرواے۔ امام حسین علیہ السلامن تہِ تھوٚو، دوٚپنس، گاہے اوس امام حسین اورٕ یِوان، علیا مکرم زینب ٲس أمِس دروازٕ پٮ۪ٹھ تسلی دِوان۔ مگر گاہے اوس حضرت عباس علیہ السلامس سوزان، دپان اوس، "تلے یِمن بیٚنٮ۪ن ہاو بُتھ، یِمن ہا بڑِ ہمت پہمتھ، یِم نا کرن نہٕ، ہاں، یِم گژھن نہٕ بے صبری منٛز گرفتار۔" تُہۍ وٕچھِو کتٮ۪تھ چھُ حسین برنامہٕ ریزی۔ مۄخصر ٲخٕر چھُ حضرت قاسم یِوان، "چچہِ بابا، تَلہٕ سا ووٚنمَے یہِ جان، مےٚ دِ اجازت۔" امام حسینن ترٲو نظر، کیازِ یہِ اوس دۄہرٕے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ حسن مجتبیٰ شہیٖد آو کرنہٕ۔ دۄہرِ پتہٕ چھُ یہِ امام حسینن روٚٹمُت۔ أمِس اوس وۄتھُن بِہُن مثلِ امام حسن مجتبیٰ۔ کلام اوس أمِس تیُتھُے، وۄتھُن تہِ اوس، شکل شمٲیِل تہِ اوس تیُتھُے۔ امام حسینن ترٲو نظر، أمِس پیوٚو پنُن زہر لد بوے یاد۔ یہِ چھُنہ سیٚز کتھ؟ یتیٖم ییٚلہِ کٲنٛسہِ پالان چھُنہ، أمِس پتہٕ پٮ۪وان سُہ یاد، أمِس آسان نظرِ دپان، "یہِ حظ چھِ مےٚ بوے وُنہِ زِندَے"، کیازِ یہِ چھُنہ تٔمۍ سٕنٛز یادگٲری۔ وۄنۍ ییٚمہِ ساتہٕ یِہوٚے ٲخری یادگٲری آیہِ تٔمِس برونٛہہ کُن، "بابا، ووٚنمَے سا زان، مےٚ دِکھ نہ سا اجازت۔" فرماوان، یوٗت یہِ اصرار چھُ کران، امام حسین چھُس منع کران، یوٗت اصرار کران۔ یہِ گوٚو بیٚیہِ واپس۔ خیمس منٛز بیوٗٹھ، أکِس کوٗنس منٛز، یہِ چھےٚ رٮ۪وایت۔ سخت چھُ ودان، موج آیس۔ ہاں، شوہر 10 ؤری، 11 ؤری برونٛہہ فوت گوٚمُت۔ دوٚپنس، "لٔجیا موج، ژٕ کیازِ چھان ودان؟" دوٚپنس، "موجی، چچہِ بابس کریوم سخت زار پار، مگر سُہ نے چھُم نہٕ اجازت دِوان۔" ماجہِ دوٚپُس، "موج لٔجی قۄربان، ژٕ مہٕ بر پرواے۔ ییٚلہِ چون بابہٕ شہیٖد گوٚو، تَمہِ برونٛہہ کینٛہہ گٲنٛٹہٕ دیُتُے مےٚ تٔمۍ تعویٖذ۔ دوٚپُن، یہِ تھٲیزِ حضرت قاسمس بازوے مُبارکس پٮ۪ٹھ۔ دٔپۍزٮ۪س، ییٚلہِ سخت تریٖن مُشکِل ٲسی یِوان، تَمہِ ساتہٕ مُژرٲوزِ یہِ تعویٖذ، یہِ اَتھ پٮ۪ٹھ لیکھِتھ ٲسی، تَتھ پٮ۪ٹھ کٔرزِ عمل۔ پوٚترا، ییٚمہِ کھۄتہٕ کُس مُشکِلا یی وۄنۍ اَسہِ، ہا؟" یُتھُے امام حسن مجتبیٰ سٕنٛدۍ نوٗرِ چشمن یہِ تعویٖذ مُژروو، اَتھ وٕچھِن بابہٕ سٕنٛز وصیت۔ اے میانہِ نوٗرِ چشما، اے چچہِ باب، چون ہا یی کربلاہس منٛز اَکہِ دۄہ وحیدن فریدا۔ تنہِ تنہا ٲسی سُہ، سُہ ٲسی پرٛٮ۪تھ طرفہٕ ظٲلمو گیوٗرمُت۔ میانہِ طرفہٕ کٔرزِ نُمایندگی، پنُن جان کٔرزٮ۪س فدا۔ یوٗت سُہ روٗزی اصرار کران، تیوٗت روٗزٮ۪س سُہ زارٕ پارٕ کران، یوٗت سُہ منع روٗزی کران۔ ییٚلہِ حسن مجتبیٰ سٕنٛدۍ نوٗرِ چشمن یہِ تعویٖذ مُژروو، خۄشحال پٲٹھۍ آو۔ چچہِ بابا، تَلہ یَتھ تعویٖذس ترٛاو نظر۔ امام حسینن وُچھ یہِ تعویٖذ، اللہ اکبر۔ بوے پیوس نا یاد، قلم پیوس نا یاد، اللہ۔ تاریخ لیکھان نالہٕ متہِ رٔٹُن، بکا علیہما و غشا۔ دپان یوٗت ووت امام حسینن تہٕ حضرت قاسمن، غشس منٛز پیٚیہِ دۄشوے پتھر۔ اللہ اکبر۔ یوٗت ووت امام حسین علیہ السلامن تہٕ حضرت قاسمن، دپان غش گوکھ دۄشوٕنی، دۄشوے گٔے غشس۔ ییٚلہِ بے ہوش آے، فرمٲیش کٔرٕس امام حسین، نوٗرِ چشمہ، کِتھ پٲٹھۍ کرہن ژٕ چچہِ بابہٕ رٲضی؟ بنی امیہ کرن چٲنِس اتھ نوٗرٕ بدنس پارٕ پارٕ۔ کِتھ پٲٹھۍ کرہن ژٕ؟ دوٚپنس، چچہِ بابا، ژٕ چھُکھ نا وٕچھان؟ ژٕ چھُکھ نا وٕچھان؟ یا ولدی اتمشی برجلک الی الموت، پوٚترا، ژٕ چھُکھا یورے موتس بٕتھِ گژھان؟ حضرت قاسمن فرموس، کیف لا اما، چچہِ بابا، کیازِ نہٕ؟ وانت من بین الاعداء، ژٕ چھُکھ نا وٕچھان دُشمنو کِتھ پٲٹھۍ چھُکھ ژٕ پتھ طرفہٕ گیوٗرمُت؟ صرت وحیدا و فریدا، ژٕ چھُکھ نا وۄنۍ تنہِ تنہا؟ وۄنۍ ما چھِ یٲری کرن وول کٕہٕنۍ؟ یِم یٲری کرن وٲلۍ ٲسۍ، تِم شۄنٛگۍ قبرن۔ چچہِ بابا، مےٚ دِتا اجازت، بہٕ وَنے جان۔ اللہ اکبر۔ لم تجد محامیا ولا صدیقا، نہ چھُے ژےٚ کانٛہہ وۄنۍ دوستا زِندٕ، نہ چھُے کانٛہہ محامی زِندٕ۔ روحی روحک الفدا، چچہِ بابا، بہٕ تہِ کرٕ ہاے پنُن جان فدا، مےٚ دِتا اجازت۔ بعضے روایتن منٛز ونان، جناب اُمہِ کلثومس کوٚر آلو جناب حسینن، دوٚپنس، کلثوم، تلہ اتٮ۪ن حضرت حسن مجتبیٰ سُنٛد یہِ صندوق یوٗرۍ۔ دپان صندوق آو انناونہٕ، امہِ منٛز کٔڑٕن حضرت مجتبیٰ سٕنٛز عبا، بیٚیہِ کوٚڑُن عمامہٕ، بیٚیہِ کٔڑٕن سۄ شمشیر۔ دپان یِہوٚے اتھ عمامس کٔرِن زٕ حصہٕ، بیٚیہِ کوٚرُن، دپان، شِیو، تُہۍ چھِو وٕچھان حضرت قاسمس 13 ؤہرِس، 14 ؤہرِس بچس پیٚتٕر آسہِ کٲنٛسہِ بابتھٕرس پٲنۍ پانے کفن لاگان، مگر امام حسین چھُ أمِس، ہاں، مہرازس، یس أسۍ ونان چھِ، کیازِ عرفس منٛز ونوس مہرازٕ۔ اگر جوان پوٚتُر 11، 12 وُہر بچہِ چھُ اسہِ تہِ مران، أسۍ دپان، پوٚترا، اسہِ ہا اوس تمنا، أسۍ لاگوے مٲنٛز، أسۍ ہا لاگوے مٲنٛز۔ ہاں، اگر وۄنۍ یتیٖم آسہِ، تُہۍ وٕچھِو کوتاہ چھُ یہِ پیٚتٕر آسان کران۔ ہے پوٚترا، مےٚ ہا تھووُتھ ارمان، ہے مےٚ ہا اوس ارمان بہٕ وٕچھِ ہا چون خاندر۔ اللہ اکبر۔ جناب حسین علیہ السلامن پوٗرٕ مہراز سٕنٛدۍ پٲٹھۍ، دپان، عباہے دیُتُن منٛز باغ چاکھ، عمامس کٔرِن زٕ حصہٕ، اکھ حصہٕ گوٚنٛڈنس کلس، بیٛاکھ حصہٕ گوٚنٛڈنس کمر بدل۔ دپان، یہِ دِژنس شمشیر اتھس کٮ۪تھ، دپان، کوٚرُن گُرِس سوار۔ دپان، حمید بن مسلم، بہٕ چھُس دوٗرِ وٕچھان، بہٕ چھُس دوٗرِ وٕچھان۔ خۄداے سُنٛد قسم، اگر مٔشِتھ گژھٮ۪م، حسن مجتبیٰ سٕنٛدِ أمِس نوٗرِ دیٖدس وٕچھِم زٕ بُٹہٕ کھۄر، دۄن کھۄرن، مگر أکِس کھۄرس اوس فیٖتہٕ ژھیوٚنمُت۔ وُنہِ چھُم یاد، سُہ اوس کھووُر کھۄر، یتھ فیٖتہٕ اوس ژھیوٚنمُت۔ ژٕ وٕچھ، یہِ کۭژاہ نظر۔ مگر ییٚلہِ خۭمہٕ منٛزٕ درٛاو، زن درٛایہِ 14ہِم زوٗن، 14ہِمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ بہٕ چھُس وٕچھان، خۄدایا، یہِ جوان کوٚت واتہِ؟ ییٚلہِ ووت قتل گاہ، دوٚپنکھ، ہے، یِم نہٕ مےٚ پرزٕناوان چھِنہٕ تِم، ہاں، یِم مےٚ پرزٕناوان تِمن چھےٚ پَیی، یِم نہٕ مےٚ پرزٕناوان چھِ تِم بوٗزِن بہٕ کُس چھُس۔ بہٕ چھُسو زہرٕ لد حسن مجتبیٰ سُنٛد فرزند۔ بہٕ چھُسو فرزند حسن مجتبیٰ۔ بہٕ چھُسو شیرِ خۄداے سٕنٛدِس نیٚچوِ سُنٛد فرزند۔ بہٕ چھُسو حضرت زہرا سٕنٛدِس نیٚچوِ سُنٛد گوٚبُر۔ یِم نہٕ مےٚ زانان چھِ تِم زٲنِن۔ دپان، 14ہِمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ چھُ۔ دپان، یِتھ پٲٹھۍ کوٚرُن حملہٕ، 35 نفر کٔرِن وٲسلہِ نار۔ دپان، عجیٖب حالات ہا گٔیہِ۔ دپان، یپٲرۍ پکان چھُ یہِ حسن مجتبیٰ سُنٛد گُر، تپٲرۍ چھُ صفن صفا کران۔ دپان، مےٚ نِش چھُ اکھ بدبختا عمر ابن سعد نفیل ازدی علیہ اللعنہ والعذاب۔ دوٚپُن، حمید بن مسلمس، ژٕ وٕچھِو، یہِ جوان کِتھ پٲٹھۍ چھُ صفن صفا کران۔ یہِ بہٕ گژھے نزدیٖک پہمتھ، بہٕ کرے أمِس پٮ۪ٹھ وار۔ مےٚ دوٚپُس، یو خۄدایَن کٔر یا لعنت، خۄداے سُنٛد قسم، اگر یہِ جوان مےٚ پٮ۪ٹھ وار کرِ، ہے، بہٕ نہ تُلہٕ نہٕ اَتھٕ تھوٚد کِہیٖنۍ۔ ژٕ چھُکھ نا وٕچھان یہِ 14ہِمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ جوان، پھۄلوُن جوان، گُل جوان، ہے، ژٕ چھُکھا أمِس پٮ۪ٹھ وار کران؟ دوٚپُن، ژٕ چھُکھ نا وٕچھان صفن صفا کِتھ پٲٹھۍ چھُ کران؟ بہٕ ہاوَے، بہٕ کِتھ پٲٹھۍ کرناوَن فاطمہ زہرا پوٚترو پوٚترو۔ ژٕ وٕچھکھ بہٕ کِتھ پٲٹھۍ کرن حسن مجتبیٰ پوٚترو پوٚترو۔ دپان، أتھۍ منٛز آو یہِ بدبخت، واے، أمۍ ملعوٗنن کیٛاہ کوٚر؟ دپان، أمی لٲج ضربتھا حضرت قاسمس سرِ مبارکس، تلوار لٲجنس۔ دپان، سرِ مبارکس گٔے شکاف۔ حسن مجتبیٰ سُنٛد گُل گوٚو ذوالجناح پٮ۪ٹھٕ پتھر۔ صدا دِتُن، یا اما، ادرکنی، ہو چچ بابو، ہو حضرت قاسمن ہا کوٚرُے جان قربان۔ دپان حضرت حسینن یُتھُے آواز بوٗز، فریاد ژھٹان ژھٹان ووت۔ دپان یہِ ملعوٗن اوس أتھی، أمِس پٮ۪ٹھ کوٚرُن حملہٕ، أمِس ژوٚٹُن یِہوٚے اَتھٕ، ییٚمہِ اَتھٕ سۭتۍ أمۍ حسنِ مجتبیٰ سٕنٛدِس نوٗرِ چشمس شمشیر لٲے۔ دپان أمۍ ملعوٗنن کوٚر آلو عمر ابن سعد سٕنٛدِ لشکرِ، ہے مےٚ کٔرِو مدد۔ دپان حسینس تہٕ یِمن گوٚو پانہٕ ؤنۍ سخت جنگ۔ دپان أتھۍ جنگس منٛز علامہ حلی رضوان اللہ تعالیٰ، علامہ مجلسی دپان یُتھ گوٚو تیٖرٕ تار جنگ، حضرت قاسم سُنٛد بدنِ اطہر گوٚو گُرۍ سُمن تل پامال، گُرۍ سُمن تل پامال۔ مگر ییٚلہِ حسن مجتبیٰ سُنٛد ییٚمۍ چچہِ بابن جنگ تمام کوٚر، وُچھُن حسن مجتبیٰ سُنٛد نوٗرِ چشم کھۄر وایان، حسینن روٚٹ دامنس منٛز، دوٚپنس، پوٚترا، ہے دِلٕکۍ ارمان ہا روٗدۍ متی پوٚترا، ہے ژےٚ ہا کریوتھ آلو چچہِ بابس، مگر چچہِ بابن ہیٚچی نہٕ یٲری کٔرِتھ چچہِ بابا۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیہ وسلم۔ نماز لٔج مے مہراز میون۔ حضرت قاسم سٕنٛدِ ناوٕ ارمانو سٲری۔ چھا مہراز مجلس منٛز کانٛہہ؟ حضرت قاسمس وتہِ مےٚ سۭتۍ، قاسمسے مہراز۔ آسان چھا نازٕ گُر مہاراج؟ زوار صٲب، بیٚیہِ ؤنِو، زوار صٲب، بیٚیہِ ؤنِو۔ پرٛٮ۪تھ موجا چھےٚ پرٛاران۔ کیٛاہ بہٕ وٕچھٕ ہا أمِس پنٛنِس مہراز سُنٛد ییٚمہِ موقعہٕ؟ مگر حضرت قاسمٕنۍ دٮ۪د ٲس پیاران خیمہٕ گاہس نِش۔ ودان کتہِ چون زہر لد باب یِیَم موج لٲجِیو۔ یِہوٚے کرٛیکھا ٲس منٛز کھلگان یِہوٚے۔ یہِ چھُ مُصیٖبت، کیٛاہ کرٛیکھ ٲس کوفہٕ شہرس منٛز، شام کِس بازرس منٛز کیٛاہ کرٛیکھ ٲس؟ کوچہِ بازٲری، امام حسینُن ییٚلہِ ووت۔ خۄدایا، ژےٚ بیٚیہِ کورِ مول امام حسین۔ پرٛٮ۪تھ کورِ مٲلِس کر گژھان پردٕ پوشی۔ دپان علامہ عرفان عابدی، دپان قاسم چھُ ونان تقسیٖم کرن وٲلِس۔ دپان ییٚلہِ قاسم گُرِس پٮ۪ٹھ اوس، پٔزۍ پٲٹھۍ اوس قاسم۔ دپان ییٚلہِ گُرِ پتھر پیوٚو، تقسیٖم اوس۔ یعنی بند بند کوٚرُکھ حضرت قاسم۔ یِمنٕے بندن چھُ امام حسین لیل کران۔ خدایا شفیع چھُے حضرت قاسم۔ خدایا یہِ سون وَدُن کٔرۍزِ قبوٗل۔ مےٚ دِیِو نا مرثی پرنہٕ، بہٕ وَدو زُو۔ یا چھُ آسان غنیٖمت یہِ وقت۔ دپان مرگو حضرت زہرا سٕنٛدِ خٲطرٕ۔ تھوٚد پہن ؤنِو نا، مارانو وٲتۍ کربلا پان۔ قبرِ منٛز درٛاے حضرت زہرا، قبرِ منٛز درٛاو رسولِ خدا، نجفہٕ پٮ۪ٹھ آو علی مولا، بے کسے وُچھُم تہٕ خوٗنس منٛز۔ خوٗنس منٛز وُچھُکھ ڈولان حضرت حسین۔ جناب زہرا وٲژ حسینس بدنس پٮ۪ٹھ۔ ودان سر کتہِ تھووہے موج؟ دستار ترٛوو پتھر رسولِ خداین۔ کھول گۄڈ علی مرتضیٰ ہن۔ اکٕے آوازا گٔے کربلاہس منٛز۔ یِہوٚے آواز چھِ وُنہِ أسۍ دِوان۔ دِوان۔ حسین، یا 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 حسین۔ السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين.